کھڑے روزُن۔ اللهم صل على یہِ کیٛاہ تھٔکیو؟ پَر سا۔ اللهم صل على اللهم صل على أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. صدق الله العلي العظيم. اللهم صل على محمد وآل محمد. خداوند متعال تھٲیِن یہِ عزادٲری سٲنۍ قبوٗل۔ اَسہِ کٔرِن با شیعیان امام حسین مشہوٗر و محشوٗر۔ یہِ واقعہ عاشورہ، یِتھ کٔنۍ أسۍ پرٛٮ۪تھ ؤریہِ اَمِچ ذِکِر کران چھِ، اَمِچ یاد مناوان چھِ، یَنہٕ پٮ۪ٹھ یہِ وقوع پذیٖر گوٚو، یَنہٕ پٮ۪ٹھ یہِ کربلٕچہِ سرزمیٖن منٛز واقع گوٚو، تَنہٕ پٮ۪ٹھٕ وُنیُک تام یا ییٖتِس کالَس دُنیا روزِ تہٕ شیعیان امیر المؤمنین علیہ الصلوۃ والسلام آسن، تیٖتِس کالس روزِ ذِکرِ سید الشہداء علیہ السلام، ذِکرِ کربلا گژھان تہٕ انشاء اللہ دۄہ کھۄتہٕ دۄہ گژھِ ژٔر۔ یہِ ذِکِر بعنوانِ عبادت، بعنوانِ فریضہٕ، یُس اَسہِ امام حسین علیہ الصلوۃ والسلام نٮ۪ن شیعن ذِمس پٮ۪ٹھ چھُ، ذِمہٕ دٲری چھِ اَمِچ کہِ تُہۍ ییٚتہِ تہِ ٲسِو، یَتھ حالس منٛز تہِ ٲسِو، یَتھ زمانس منٛز تہِ ٲسِو، یَتھ مکانس منٛز تہِ ٲسِو، تۄہہِ چھو یِم مجلسہِ برگزار کرنہِ تہٕ یِمن منٛز چھُو تۄہہِ ذِکرِ سید الشہداء کرُن۔ طوٗلِ تاریٖخس منٛز یَنہٕ پٮ۪ٹھ یہِ واقعہ پیش آو، تَنہٕ پٮ۪ٹھٕ وُنیُک تام یِم تہِ حالات بنے، چاہے بنی امیین ہٕنٛز حکوٗمت ٲس، چاہے بنی العباسن ہٕنٛز خلافت ٲس، چاہے اَمہِ پتہٕ یِم آے بعنوانِ خلیفہٕ، چاہے تِمو اجازت دیُت، چاہے تِمو اجازت دیُت نہٕ، چاہے تِمو عزادارن پٮ۪ٹھ ظُلم کوٚر، یِم چھِ تِم چیٖز یِم نہٕ زانٛہہ بنٛد گٔے۔ کمی زیادتی آیہِ، کُنہِ ساتہٕ ٲسۍ کم گژھان، کُنہِ ساتہٕ ٲسۍ زیادٕ گژھان۔ تہٕ یہِ روٗد اَسہِ ثقافتس منٛز سٲنِس۔ آز تام چھُ یہِ واقعہ، ییٚمہِ ساتہٕ أسۍ یہِ ذِکِر کران چھِ، ییٚلہِ کانٛہہ بیٚیہِ قومُک اَسہِ نِش یِوان چھُ، سُہ ییٚلہِ سانہِ مرثی بوزان چھُ، سُہ ییٚلہِ سٲنۍ وعظ بوزان چھُ، سُہ ییٚلہِ سون روزٕ خوٲنی بوزان چھُ، پتہٕ یۄس حالت شیعن منٛز پٲدٕ گژھان چھِ، تٔمِس چھُ یقیٖن گژھان کہِ یہِ واقعہ چھُ زن راتھ گوٚمُت تہٕ یِم چھِ تَمِکۍ چشم دیٖد گواہ، یِتھ کٔنۍ أسۍ عزادٲری انجام دِوان چھِ۔ مثلاً، اَسہِ اگر کانٛہہ گرِ مَرِ تہِ، 10 دۄہہِ، 15 دۄہہِ وٕچھُن تہِ سانٮ۪ن گرن منٛز تِتھ کٔنۍ عزادٲری گژھان تٔمِس نسبت یُس اَسہِ سانہِ گرٕ منٛز درٛاو۔ یہِ چھُ دۄہ کھۄتہٕ دۄہ کم گژھان۔ تہٕ گرچہِ کہِ سُہ پننہِ زندگی منٛز سانہِ خٲطرٕ واریاہ مُہِم فرد اوس کہِ تٔمِس بغٲر ٲسۍ نہٕ أسۍ یَتھ ہٮ۪کان زندگی کٔرِتھ۔ اصلاً زندگی ہُنٛد تصور اوس نہٕ تٔمِس بغٲر یِوان ذہنس منٛز۔ اما سُہ درٛاو، گۄڈٕنِکۍ دۄہ ٲس واریاہ شدت، دوٚیمہِ دۄہ گٔے تَمہِ کھۄتہٕ کم، فاتحہ کوٚر سۄ گٔے کم، 40ہِم کوٚر، پتہٕ چھُ اِنسان یِوان عٲدی زندگی کُن۔ پتہٕ چھِ کانٛہہ خاص دۄہا آسان، ییٚمہِ دۄہ أسۍ یاد تِمن کران چھِ۔ اَسہِ اگر ؤری پتہٕ وہر وور یی پننِس أمِس میت سُنٛد، چوٗنٛکہِ عزیٖز چھُ روومُت، أسۍ بیٚہمو، یاد یی تٔمۍ سٕنٛز، وَدو، مگر سۄ شدت آسہِ نہٕ یۄس تَمہِ دۄہ ٲس، ییٚمہِ دۄہ سُہ ییٚمہِ دُنیا آو۔ نسبت بیٚیہِ پنٕنۍ یِم اَسہِ میت چھِ، اما یُتھُے أسۍ وٕچھان چھِ نسبت بیٚیہِ سید الشہداء، اَتھ چھَنہٕ کٕہٕنۍ فرق گژھان۔ چاہے آز برونٛٹھ 100 ؤری اوس، 200 ؤری اوس، 300 ؤری اوس، 500 ؤری اوس، 1000 ؤری اوس، چاہے سۄ شدت دوٚیمہِ دۄہ 11ہمہِ محرم ٲس، 12ہمہِ محرم ٲس، تَمہِ ؤری کہِ 40ہمہِ اوس یا 1400 ؤری پتہٕ یُس آزٕ اَسہِ آو۔ سُہ گِریہ زٲری، سۄ شدت غم، سُہ چھُ اَسہِ تیُتھُے۔ یہِ مُصیٖبت یُس أسۍ پھِران چھِ، یہِ واقعہ یُس أسۍ پھِران چھِ، تہٕ أسۍ چھِ یہِ بَڑٕ تازٕ تھاوان۔ یِتھ کٔنۍ مےٚ عرض کوٚر کہِ اگر کانٛہہ یِم نہٕ شیعہ وٕچھمٕتۍ آسَن کِہیٖنۍ، خصوٗصاً محرم تہٕ صفرَس منٛز، ییٚلہِ سُہ سانٮ۪ن بستِیَن منٛز یی محرمَس منٛز، سُہ سُہ کَرِ یہِ سوال کہِ ییٚمِس تُہۍ وَدان چھِو، أمِس کوٗتاہ کال گوٚو موٗدمٕتِس؟ یُتھُے أسۍ تٔمِس وَنو، أمِس گٔے تقریٖباً 1400 ؤری، تٔمِس بیٚہہِ نہٕ یہِ کینٛہہ، یہِ شِدت چھِ، باسہِ یہِ چھُ۔ آیا تۄہہِ چھُو نا وُچھمُت؟ دوٚپُس، نہ، اَسہِ چھُنہٕ وُچھمُت کینٛہہ۔ آیا تۄہہِ منٛز کۭتیٛاہ چھِ گٔمٕتۍ یِمو سُہ مقتل وُچھمُت؟ چھُ واریاہ دَپان، اَسہِ چھُنہٕ وُچھمُت۔ تیٚلہِ کیٛازِ چھِو تُہۍ وَدان؟ اَمہِ وَدنُک تُہُنٛدُک مقصد چھُ کیٛاہ؟ کہِ زَن چھُ یہِ راتھ گوٚمُت، زَن چھِو تُہۍ شٲہِد ٲسمٕتۍ۔ تۄہہِ چھُو اَکھ نفرا یِوان، سُہ چاہے نثرَس منٛز، چاہے نظمَس منٛز، سُہ چھُو تۄہہِ اَمِچ یہِ داستان وَنان، تُہۍ چھِو تِتھ کٔنۍ وَدان، زَن چھِو تُہۍ عینی شٲہِد ٲسمٕتۍ۔ أمۍ وَدنَن، أمۍ عزادٲری، أمۍ اظہارِ غمن تھوٚو یہِ واقعہ اَسہِ منٛز زِندٕ، ہمیشہِ روٗد یہِ زِندٕ۔ یہِ چھُ اَکھ پہلو اَمہِ واقعُک۔ یہِ روزِ زِندٕ، أسۍ آسو نہ آسو، ذِکرِ سید الشہداء روزِ گژھان۔ اما اَکھ چیٖزا چھُ یہِ کہِ یہِ کَتھ لَگہِ اَسہِ بکار؟ یُس یہِ وَدُن سون، یُس یہِ سٲنۍ عزادٲری کَرٕنۍ، پرٛٮ۪تھ جایہِ پَنٕنۍ میت مٔشرٲوِتھ امام حسینٕنۍ عزادٲری کَرٕنۍ، یہِ کَتھ لَگہِ اَسہِ؟ یہِ چھُ مُہِم سوال۔ اَسہِ گٔے 1400 ؤری وَدان، وۄنۍ کَتھ لوٚگ؟ اَسہِ کیٛاہ کوٚر تیُتھ، ییٚمہِ سۭتۍ أسۍ وَنو کہِ یہِ محرم لوٚگ اَسہِ کُنہِ بکار پننہِ زندگی منٛز؟ یہِ چھُ تیُتھُے سوال اَکھ کہِ تِمو کیٛازِ مور سید الشہداء؟ یہِ چھُ تیُتھُے سوال کہِ اَسہِ وَنان، تُہۍ کیٛازِ چھِو عزادٲری کران؟ تُہۍ کیٛازِ چھِو عزادٲری کران؟ دۄہ کھۄتہٕ دۄہ چھُ سٲنۍ عزادٲری وۄنۍ پھٔہلان تہٕ واریاہن ہٕنٛز زندگی چھِ وۄنۍ ڈِسٹٔرب تہِ گژھان سانہِ، مثلاً، واریاہو چیٖزو سۭتۍ۔ تِمن چھُنہٕ یہِ حق وننس اَسہِ کہِ تُہۍ کیٛازِ چھِو یہِ کران، کیٛازِ تِم چھِ بدل طریٖقہٕ سوال کران، چوٗنٛکہِ اَسہِ وُچھ نہٕ تۄہہِ منٛز کانٛہہ تبدیٖلی کٕہٕنۍ۔ وۄنۍ ییٚلہِ تُہۍ اَسہِ یِم چیٖز کران چھِو، تُہۍ کران کیٛازِ چھِو؟ یِتھ کٔنۍ یہِ سوال گژھِ کہِ یِمو امام حسین قتل کوٚر، کیٛازِ کوٚرُکھ، تِمن کیٛاہ لایق؟ أمۍ سٕنٛدِ قتلہٕ سۭتۍ کیٛاہ لایق؟ رہبر معظم چھُ اَتھ اکھ بہتریٖن اکھ تحلیٖل کران، یُس سانہِ خٲطرٕ تہِ مُفیٖد چھےٚ تہٕ آز تہِ چھُ تی گژھان، تَمہِ علاوٕ چھُنہٕ کِہیٖنۍ۔ سوال چھِ یِتھ کٔنۍ کران کہِ أسۍ ہسا ہٮ۪کو یہِ سوال تاریٖخس منٛز کٔرِتھ کہِ 50 ؤری چھَنہٕ زیادٕ، أسۍ وَنو، فٲصلہٕ کینٛہہ از وفاتِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تا وقوع عاشورہ۔ یِم چھِ 50 ؤری۔ 50 ؤری چھَنہٕ تیٖژاہ بٔڑ فٲصلہٕ کینٛہہ۔ 50 ؤرین منٛز کیٛاہ سا گوٚو کہِ اُمتِ مسلمہ یۄس چھِ، أمۍ کوٚر کُنُے فٲصلہٕ کہِ اَسہِ چھُ مارُن فرزندِ رسولِ۔ 50 ؤرین منٛز کۄس تبدیٖلی آیہِ کہِ یِمن لوٚگ نہٕ اَمہِ بغٲر کٕہٕنۍ تہِ چارٕ جز یہِ کہِ امام حسین چھُ قتل کرُن؟ بیٚیہِ گٔے مُتفق سٲری، مُتفق گٔے سٲری، نہ سا اَمہِ بغٲر چھُنہٕ چارٕ کِہیٖنۍ۔ یہِ کیٛاہ دٔلیٖل چھےٚ؟ چھِ سٲنۍ عزادٲری ٲسۍتن، چھِ یہِ سوال جواب ٲسۍتن، اَتھ کِتھ کٔنۍ ہٮ۪کو أسۍ جواب دِتھ؟ ییٚلہِ حالات بدلان چھِ، حالات بدلنس چھِ کینٛہہ چیٖز آسان، کینٛہہ اسباب بنان، یِمو سۭتۍ حالات بدلان چھِ، یِمو سۭتۍ لُکھ بدلان، یِمو سۭتۍ فکرِ بدلان چھِ۔ ییٚلہِ فکر بدلے، تفکر گٔے چینج، عمل تہِ چھِ پانے بدلان۔ یہِ چھُ سُے سید الشہداء، ییٚمِس ییٚلہِ تُہۍ تاریٖخ پٔرِو، تَتہِ چھِ وَنان کہِ اَمہِ ساتہٕ ٲسۍ اصحاب وُنہِ واریاہ زِندٕ۔ ییٚمہِ ساتہٕ کربلا گوٚو، اصحاب یِم رسول خدا صلی اللہ علیہ وآلہ وسلم وُچھمُت اوس، تِم ٲسۍ وُنہِ زِندٕ۔ امام حسین علیہ الصلوۃ والسلام اوس تقریباً 5-6 وُہُر، ییٚمہِ ساتہٕ پیغمبر وفات کران چھِ۔ گوٚو، یِمو یہِ پیغمبر وُچھمُت چھُ، تِمو چھُ پیغمبرس سۭتۍ سید الشہداء تہِ وُچھمُت۔ بعضی چھِ بٔڑۍ، یعنی تِم ٲسۍ تَمہِ ساتہٕ بافہم۔ اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان چھُ کہِ یہِ چھُ حسین، حسین منی و انا من حسین، گوٚو یہِ چھِ سٲری بوزان۔ یہِ چھِ تِم تہِ بوزان یِم زِندٕ روٗدۍ، یہِ چھِ تِم تہِ بوزان یِم نہٕ زِندٕ روٗدۍ کِہیٖنۍ۔ سٲری چھِ سمجھان، فاعرفوا هذا الحسين۔ پرزنٲوِن یہِ کُس چھُ؟ یہِ چھُ حسین۔ یہِ چھُ سید شباب، یہِ تہٕ أمۍ سُنٛد بوے چھُ سید شباب اہل۔ یِم سٲری چھِ، حالانکہ اَسہِ تہِ چھِ یِم کَتھٕ آز تَران فِکرِ اَصٕل پٲٹھۍ کہِ پیغمبر چھُ لُکَن برونٛٹھ کَنہِ خطاب کران کہِ حسين مني وأنا من حسين۔ اگر أسۍ باقٕے یِم فلسفہٕ ترٛاوو سایڈَس، کم سے کم چھِ ییٖژ ہن اَمہِ کلامہٕ سۭتۍ تَران فِکرِ کہِ پیغمبر چھُ اکھ نسبت ہاوان پانس تہٕ سید الشہداء۔ یہِ چھِ خاص اکھ نسبت، خاص۔ یہِ چھِ سارنٕے پتہ، یہِ چھُ از اولادِ رسول اکرم۔ اتھ منٛز چھُنہٕ اعلان کرُن کینٛہہ۔ یہِ چھُ فرزند تٔمۍ سُنٛد، یہِ چھُ بارہا ووٚنمُت پیغمبرن، فرمومُت، یہِ چھُ میون فرزند۔ مگر خاص کُنہِ جایہِ وَنُن، یہِ شخص چھُ میانہِ سۭتۍ تہٕ بہٕ چھُس، یہِ چھُ کیٛاہ خاص کَتھ۔ گوٚو، یہِ چھِ سٲری بوزان۔ أسۍ چھِنہٕ عربی زانان کینٛہہ، اَسہِ چھُ پٮ۪وان گۄڈٕ عربی ڈکشنری کَرنہِ، عربی گرامر پَرُن، پَتہٕ چھُ اَسہِ وٕچھُن یہِ کِتھ کٔنۍ چھُ گژھان، یہِ کِتھ کٔنۍ ہٮ۪کون أسۍ سادٕ معنی منٛز خاص معنی آسُن۔ مگر یِم برونٛٹھ کَنہِ چھِ، یِم سٲری زانَن وٲلۍ۔ یِموٕے منٛز تِم افراد یِم تَمہِ ساتہٕ زِندٕ ٲسۍ، ییٚلہِ سید الشہداء علیہ الصلوۃ والسلام ہجرت کران چھُ مدینہ پٮ۪ٹھ تہٕ واتان چھُ مکہ، مکہ پٮ۪ٹھ چھُ واتان کوفہ، فریاد چھُ دِوان، مےٚ کٔرِو یٲری، وَنان چھُ، بہٕ درٛاس دیٖن احیا کرنہِ، یُس دیٖن ختم آمُت کرنہٕ، کٕہٕنۍ چھُنہٕ نیران، کٕہٕنۍ چھُنہٕ۔ معروف و مشہوٗر 72 نفر، 72 نفر چھِ۔ یِمو منٛز کٔژ چھِ صحابی؟ اگر اصحاب رسول اکرم صلی اللہ علیہ وآلہ وسلم زندٕ ٲسۍ، یِمن منٛز کٔژ چھِ؟ فوقِ فوقس چھِ وَنان حبیب ابن مظاہر، بیٚیہِ چھِ وَنان، بعضی چھِ وَنان مسلم ابن عوسجہ۔ چونکہ حبیب چھِ بعضی وَنان، یہِ اوس 90 وُہُر، مسلم ابن عوسجہ تہِ اوس نزدیٖک بہ 60۔ یِتھُے یِم ٲسۍ کُنے وٲنٛسہِ ہٕنٛدۍ۔ دَپان چھِ یِم ہسا ٲسۍ، البتہ حبیب ابن مظاہرس مُتعلق تہِ چھِ وَنان، یہِ ہسا اوس ہم اصحاب پیغمبر، ہم اصحاب امیر المؤمنین۔ وۄنۍ ییٚلہِ یہِ گوٚو اکھ پیغمبر سُنٛد وقت، پیغمبر چھُ ہاوان، پیغمبر چھُ وَنان، یِم چھِ وٕچھان۔ دوٚیِم چھُ پتہٕ جانشین پیغمبر اکرم صلی اللہ علیہ وسلم، امیر المؤمنین۔ امیر المؤمنین چھُ بارہا فرماوان، حسن تہٕ حسین یِم چھِ اولاد رسول اکرم صلی اللہ علیہ وسلم۔ مثل صفین، ییٚمہِ ساتہٕ جنگ صفین گژھان چھُ، محمد ابن حنفیہ چھُ فرزند امیر المومنین چھُ محمد ابن حنفیس وَنان، "ژٕ کیٛازِ چھُکھ واپس ژلان؟ ژٕ کیٛازِ چھُکھ نہٕ لشکر منٛز گژھان؟ ژٕ کیٛازِ چھُکھ نہٕ حملہٕ کران؟" یُتھُے سُہ اورٕ یِوان چھُ واپس، دَپان چھُس بیٚیِس جایہِ کِنۍ۔ سُہ چھُ اَکہِ لَٹہِ شکایت کران کہِ بابا، تُہۍ چھِو مےٚ اَتھ لشکرِ منٛز سوزان، خطرس منٛز سوزان۔ حسن تہٕ حسین تہِ چھِنہٕ، یِم تہِ سوٗزتو۔ امیر المومنین چھُ جملہٕ فرماوان، یِم چھِ فرزند رسول خداے سٕنٛدۍ، یِم چھِ نوٗرِ دیٖد رسول خداے سٕنٛدۍ۔ اَتھٕچ کٲم چھِ أچھ حفاظت کرٕنۍ۔ ژٕ چھُکھ میون اَتھٕ، ژٕ چھُکھ میٲنۍ نٔر، ژےٚ چھے حفاظت یِمن کرٕنۍ، یِم ہٮ۪کَکھ نہٕ بہٕ سوٗزِتھ تور۔ یِم چھِ نسلِ رسول اکرم صلی اللہ علیہ وسلم، اَمہِ سۭتۍ پَکہِ نسل۔ خوب، یہِ تہِ بوٗز واریاہو۔ امیر المومنین اگر نہٕ ٲسۍ نہٕ، مثلاً أڑۍ نسا ٲسۍ نہٕ مانان، یہِ اوس امام، یہِ اوس، مگر خلیفہٕ تہِ ٲسۍ مانان، اصحاب تہِ ٲسۍ از اصحاب برجستہ پیغمبر اکرم صلی اللہ علیہ وسلم۔ بیٚیہِ اوس اکھ جان انسان یُس فقط حق تہٕ پوٚز ونان، یہِ اوس سارنٕے پتہ۔ گوٚو اگر یہِ ونان چھُ کینٛہہ، یہِ تہِ چھُنہٕ سُہ کینٛہہ یُس أسۍ صرفِ نظر کرو، ترٛاوون، دپو نہ، یہِ چھُنہٕ ضروٗری۔ واریاہن جاین چھُ خود امیر المؤمنین علیہ الصلوۃ والسلام یِمن دۄن بٲے بارنٮ۪ن ہٕنٛز معرفی کران، پرزناوناوان لُکن یِم کم چھِ۔ امام حسینس عاشوراہس تہٕ امیر المومنین سٕنٛدِ زندگی چھُ کمٕے کال منٛز کوٚر۔ اگر پیغمبرس پٮ۪ٹھ 50 ؤری گٔے، أمِس پٮ۪ٹھ چھِنہٕ 20 ؤری تہِ گژھان۔ گوٚو 20 ؤری، 25 ؤری، 27 ؤری، 28 ؤری۔ گوٚو یِمو وۄنۍ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِ زبٲنۍ بوٗزمٕژ آسہِ فضیلت حسنین تہٕ خصوصاً فضیلت سید الشہداء، تِمن تہِ آسہِ یاد یہِ کیٛاہ دٔلیٖل چھِ۔ مگر ییٚلہِ یہِ نیران، سۭتۍ چھُس نیران۔ دٔلیٖل کیٛاہ چھِ؟ دَپان ییٚلہِ ہسا کُنہِ قومس منٛز مِلاک تہٕ معیار بدلن، تِہنٛزٕ عملہٕ چھِ پانے بدلان۔ یہِ مِلاک تہٕ معیار کِتھ کٔنۍ چھِ سیٹ گژھان؟ یِم مِلاک تہٕ معیار کِتھ کٔنۍ چھِ تبدیٖل یِوان کرنہٕ؟ یہِ مِلاک تہٕ معیار کتھ تھیوری تحت چھِ بنان؟ اتھ پٮ۪ٹھ کۄس نظر چھِ آسان؟ یِم علم الاجتماع پران آسان، سوشالجی پران آسان، تِمن ترِ یہِ اصل پٲٹھۍ۔ اسہِ چھُ بناوُن اکھ اجتماع۔ اجتماع چھُنہٕ امہِ موٗجوٗب بناوُن کہِ اسہِ چھِ انٕنۍ لُکہٕ ساس، تِم چھِ أکِس جایہِ جمع کرٕنۍ۔ أسۍ انوکھ اورٕ ہُتہِ تہِ، ہُمہِ گامہٕ پٮ۪ٹھ تہِ، ییٚمہِ گامہٕ، دپو اسہِ چھُ بناوُن اکھ نوٚو گام، نٔو جاے۔ یِم انوکھ سٲری جمع کٔرِتھ، بساوکھ أکِس جایہِ۔ یہِ چھُنہٕ اجتماع صحیح۔ یتھ اجتماعس چھُ وۄنۍ پکُن، یِم چھِ مختلف۔ یُس یہِ اجتماع بناوان چھُ، تٔمِس چھُ آسان اجتماع بناونس اکھ مقصد اکھ۔ یہِ سوسایٹی بناونس چھُ آسان مقصد اکھ۔ تٔمِس چھُ یہِ مدِ نظر آسان کہِ یہِ سوسایٹی تہٕ یُس یہِ اجتماع چھُ، یہِ گژھِ أکِس ہدفس تام واتُن، أکِس مقصدس تام واتُن۔ تتھ مقصدس واتنس چھُ یہِ وتہٕ بناوان، یہِ کِتھ کٔنۍ ہیٚکہِ تور تام وٲتِتھ۔ تِم وسیٖلہٕ بناوان یُس یِمن حرکت دی تہٕ یِم بنن تی بہٕ یژھان چھُس۔ یہِ چھُ مِلاک معیار بناوان۔ یہِ چھُ مِلاک معیار بناوان۔ مِلاک معیار ییٚلہِ أکِس سوسایٹی منٛز سیٹ گژھان چھِ، یِم چھِ پنٕنۍ عمل تِمن مِلاکن تہٕ معیارن مُطٲبِق انجام دِوان۔ ییٚلہِ یِم سۄے روزن انجام دِوان، ؤریَس، 2 ؤرین، 10 ؤرین، 20 ؤرین، 40 ؤرین، 50 ؤرین، یِم چھِ شکل کران اختیار سۄ، یۄس ہُمۍ نفرن امہِ خٲطرٕ مدِ نظر تھٲومٕژ آسان چھےٚ۔ البتہ یہِ چھِ نامحسوٗس، یہِ چھَنہٕ پرٛٮ۪تھ کٲنٛسہِ اَتھِ یِوان کینٛہہ۔ سٲری چھِنہٕ اَتھ منٛز مثلاً مٲہِر گژھان کِہیٖنۍ، چوٗنٛکہِ یہِ چھِ خواصن ہٕنٛز کٲم آسان۔ یہِ چھِ تِمن یِمن بصیرت آسہِ، یہِ چھِ تِمن یِمن فہم آسہِ، یِم نہٕ سرسری آسان گُزران۔ حالات ییٚلہِ بدلان چھِنہ، پتہٕ چھِ أسۍ دَپان، "گوٚو تہٕ گوٚو۔" بہٕ چھُس وَنان، أسۍ وٕچھو کیٛازِ گوٚو۔ ہو، یِم چھِنہٕ تِمو منٛز۔ بہٕ چھُس یہِ مِثال واریاہ لَٹہِ تۄہہِ منٛز تہِ آسان دیُتمُت، باقین جایَن چھُس بہٕ دِوان۔ اَکھ وقتا اوس، اگر نہٕ گَرَس منٛز کانٛہہ روزدار روزِ ہا، تٔمۍ سُنٛد پلیٹ ٲسۍ تھاوان الگ۔ اگر نہٕ کانٛہہ نٮ۪ماز پَرِ ہا، تٔمِس ٲسۍ ملامت کران۔ یہِ اوسا تِمن کانٛہہ وَنان؟ نہ، یہِ اوس ماحول تیُتھُے۔ یہِ اوس پرٛٮ۪تھ کُنہِ گَرَس منٛز کہِ اَکھ بے نٮ۪مٲزۍ اوس کھۄژان شامَن یِنَس، پَتہٕ بیٚہنَس گَرٕکٮ۪ن بٲژَن سۭتۍ۔ سُہ اوس وَنان، "یِم رَٹناوٕنۍ، یِم کَرناوٕنۍ، یِم کَرناوٕنۍ۔" اگر بوزہَن، یہِ چھُنہٕ روزدار روٗدمُت، موج ٲس تُلان پلیٹ، دَپان ٲس، "تھٲیِو ہوکُن۔" کیٛازِ؟ زَن چھُ نجس جانوَرَن اَتھ لیوٗمُت، أمۍ کھیوٚو بَتہٕ، یہِ تھٲیِو سایڈَس۔ یہِ اوس پرٛٮ۪تھ کُنہِ گَرَس منٛز گژھان، پرٛٮ۪تھ کُنہِ گَرَس منٛز ٲس اَکھ تعلیٖم یِوان دِنہٕ پنٛنٮ۪ن بَچَن، مثلاً یِتھ کٔنۍ گژھِ وۄتھُن، یِتھ کٔنۍ گژھِ بِہُن، یِتھ کٔنۍ۔ آز تِمَے گَرٕ، آز چھِ بدلے نہٕ تِمَے گَرٕ، تِمَے بٲژ، مگر آز چھُنہٕ گژھان کِہیٖنۍ۔ کیٛازِ چھُنہٕ گژھان؟ آیا تِم ٲسیا خراب تہٕ نوٚو آو کینٛہہ؟ نہ۔ تَتھ اجتماع، سۄ سوسایٹی، سُہ معاشرٕ، تَتھ کوٚت اوس واتُن، تَمہِ خٲطرٕ ٲسۍ تِم مِلاک معیار آمٕتۍ بناونہٕ۔ تہٕ لُکھ ٲسۍ کران تَتھ پٮ۪ٹھ کٲم۔ پرٛٮ۪تھ اکھا اوس دیٖن شناس اوس نہٕ کینٛہہ، تیوٗتاہ اوس نہٕ یوٗتاہ آز دیٖن شناس اِنسان، تیوٗتاہ اوس نہٕ، مگر دیٖندار اوس۔ یِژٕے پتہ ٲسٕس، کوٗشِش اوس کران، اَتھ پٮ۪ٹھ کرٕ بہٕ عمل۔ ہسا یِہوٚے محرم، ییٚتہِ تہِ آسہِ ہا تہِ، سانہِ اوس آسان یُتھُے۔ روزِ عاشوٗرا اوس دوٗرِ باسان کیٛاہ تام دٔلیٖل چھِ گٔمٕژ۔ یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ کینٛہہ، کانٛہہ کرِ نہٕ کٲنٛسہِ روب۔ یہِ چھِ پرورشی آمٕژ تِژھ کرنہٕ، اَتھ منٛز چھِ تِم معیارٕے آمٕتۍ ترٛاونہٕ، یِم چھِ یِتھۍ گٔمٕتۍ کہِ آز چھُ روزِ عاشوٗرا، آز چھُنہٕ باقین ہیوٗ دۄہا کٕہٕنۍ۔ یا مثلاً أسۍ اگر شہادت کٲنٛسہِ اِمام سٕنٛز آسہِ ہا، اَسہِ ٲسۍ نہٕ دِوان ٹی وی وٕچھنہٕ کِہیٖنۍ۔ وَنُس نہ، یہِ چھُنہٕ وٕچھُن کہِ آز چھُ شبِ شہادت۔ لۄکٕٹۍ ٲسۍ، یہِ اوس اَسہِ تران پَتہٕ فِکرِ آز چھُ کیٛاہ تام۔ تہٕ پَتہٕ ییٚلہِ بٔڑِتھ تہِ بَنے، أسۍ بَنے تِتھی۔ مثلاً أسۍ ییٚلہِ نیران ٲسۍ روزِ عاشوٗرا، أسۍ ٲسۍ خاکہ مَتھان پنٛنِس ڈٮ۪کَس پَکان، أڑۍ ٲسۍ آسان ننہٕ وٲری پَکان، أڑۍ ٲسۍ پَکان چَپنہِ لٲگِتھ۔ مگر أمۍ سٕنٛدِ شکلہِ تل اوس تران فِکرِ کہِ یِمن چھُ کیٛاہ تام آز دٔلیٖل گٔمٕژ۔ آز اگر أسۍ وٕچھو نا، آز ییٚلہِ عاشوٗرا چھِ وٕچھان، یہِ چھُ باسان نارمل دۄہا کُس تام، یہِ چھُنہٕ تیُتھ خاص کینٛہہ، بدلیو نہٕ۔ لُکھ چھِ آسان بِہِتھ وٕنکیٚنَس، اَسان تہِ، وانہٕ پٮ۪نٛجَن پٮ۪ٹھ کھٮ۪تہٕ کھٮ۪تہٕ تہِ کَران، سبیٖلَن پٮ۪ٹھ گژھان، ٲٹھ ٲٹھ گِلاس شربت تہِ چٮ۪وان۔ أتھۍ منٛز اگر کٲنٛسہِ حلوٕ تہِ اوٚن، أتھۍ منٛز اگر کٲنٛسہِ بِریٲنۍ تہِ پَکنٲو، یِم زَن تہِ کِہیٖنۍ چھُ گوٚمُت۔ آ، مطلب، ہُتنَس حُسین، حُسین، وَلہٕ سا أسۍ گژھو دٔگۍ تُلنہِ۔ اَتھ حدس تام چھُ سٲری۔ أتھۍ منٛز اگر یَپٲرۍ بیٚیہِ کانٛہہ بٲگرٲوُکھ جوٗس ووٗس تہٕ دٲرِتھ چھُ روزان خٲلی تہٕ یِم چھِ آسان سیٚدے وٕنۍ۔ روزِ عاشوٗرا، روزِ عاشوٗرا۔ باقیَن دۄہَن ترٛاوو أسۍ روزِ عاشوٗرا۔ ییٚلہِ برونٛٹھ اگر کانٛہہ اَسُن کیٛاہ ترٛاوِ ہا، تبسم کَرِ ہا، تِم چھِ سٲری وٕچھان دولہٕ۔ ژےٚ چھے نہٕ پَتہ آز کیٛاہ چھُ۔ آز چھِ أسۍ کَران، آز چھُ نارمل سون۔ أسۍ ٲسۍ، مثلاً سحرَس تام ٲسۍ روزان ہُشار، نٮ۪مازِ صُبح ٲسۍ پَران، پَتہٕ ٲسۍ اَکھ زٕ گٲنٛٹہٕ شۄنٛگان، پَتہٕ ٲسۍ نیران۔ مگر آوارگی ٲس، یعنی کٲنٛسہِ اوس نہٕ قرار آسان۔ أڑۍ ٲسۍ آسان کُنہِ جایہِ زیارتِ عاشوٗرا، ییٚمِس بِچارَس وۄنۍ تَگان آسہِ ہا علم ولم آسہِ، سُہ اوس کُنہِ جایہِ بیٚہوان زیارتِ عاشوٗرا پَران۔ یِم سانہِ ماجہِ، نانہِ، یِم آسہٕ بیٚہوان برٛانٛدَس پٮ۪ٹھ، یِم ٲسۍ ترٛاوان باکھ۔ یعنی بالکل ماحول اوس اتھ بستی ہُنٛد گژھان چینج، یتھ منٛز شیعیانِ حیدر کرار آسان۔ ڈریسنگ ٲس تِژھ، یِم ٲسۍ باسان یِم چھِ پٔزۍ پٲٹھۍ، یِمو چھُ کُس تام روومُت۔ پتہٕے ٲس نہٕ آسان، کالہٕ اوس آسان مارکس منٛز عٲرق آمُت، سُہ اوس آسان پیٚٹھۍ کِنۍ درٛامُت، صُبحن ٲسۍ نیران یِتھَے پٲٹھۍ۔ آز چھُ نفر نیران، یہِ چھُ گۄڈٕ وٕچھان بہٕ کُس جیٖنز پینٹ لاگہٕ آز، بہٕ کِژھ ٹی شٲرٹ لاگہٕ آز، یَتھ چھُ ما رنٛگ کوٚرمُت کِنہٕ یہِ چھُنہٕ ترٛوومُت، اَتھ چھُ کنگوٗ تہِ کران، مست۔ پَتہٕ چھِ أمِس وَنان، "ہے، یہِ کیٛاہ دٔلیٖل؟" دَپان، "آز بدلیو زمانہٕ۔" زمانہٕ بدلیو نہٕ کِہیٖنۍ، ژٕ بدلووُکھ۔ ژےٚ توٚرُے نہٕ فِکرے زِ کٔمۍ بدلوو۔ اَسہِ ٲسۍ وَنان، دَپان ٲسۍ، ییٚلہِ تُہۍ عزادٲری منٛز یِیِو، یہِ تھٲیزیو خیال کہِ تۄہہِ چھُو زَن یا چھُو مٲلِس وَدُن، یا چھُو بٲیِس وَدُن، یا چھُو گوٚبرَس وَدُن۔ یِم ٲسۍ اَسہِ تھٲومٕتۍ پَنٕنۍ یِم معیار اَتہِ منٛز۔ پَتہٕ اوس اَتہِ اَکھ، آز چھِ أڑۍ چھِ وٕچھان آسان، یہِ کیٛاہ وَنان، أڑۍ چھِ منٛدچھان، وَنان، "تُہۍ کیٛازِ وَنان؟ مےٚ پھوٚٹ دِل، مگر یِتھٮ۪ن تھی کَتہِ وَدٕ بہٕ؟" یَپٲرۍ چھِ کیمرا تہِ چَلان، یَپٲرۍ چھُ مثلاً واریاہ چیٖز اوس۔ پَتہٕ کیٛاہ چھُ کَرُن تیٚلہِ؟ پَتہٕ چھِ دٔرۍ تُلٕنۍ رٕدمہٕ سان۔ یہِ چھِ بَناوٕنۍ عزادٲری۔ تُہۍ اگر آرِجِنَل عزادٲری وٕچھِو نا، ائمہ اطہارن، تَتہِ کیٛاہ چھُ؟ تُہۍ اگر یِم وٕچھِو نا، یِم احادیث، احادیثن منٛز یَتھ منٛز عزادٲری آسہِ آمٕژ وَننہٕ، تَتہِ چھُ آمُت وَننہٕ وَدُن۔ وَدُن۔ برونٛٹھ اوس اَکھ زمانہٕ، پَتہٕ ٲسۍ یِمنٕے علاقَن، یِم یہِ 14ہِم اوس آسان کھَن پٮ۪ٹھ وَن پٮ۪ٹھ اَپٲرۍ یَپٲرۍ۔ پَتہٕ ٲسۍ اَسہِ اَنان یِم گَرِ، یِم ٲسۍ اَنان ٹیپ کٔرِتھ، ٲسۍ رِکاڈِنٛگ کَران ٹیپ رِکاڈرَس سۭتۍ۔ پَتہٕ ٲسۍ اَنان یِم یورٕ کٮ۪ن ہِنٛدۍ نوحہٕ، نوحہٕ ٲسۍ اَنان، پَتہٕ ٲسۍ أسۍ گَرِ بوزان، یا گاڑِ منٛز اوس آسان ٹیپ رِکاڈَر لٲگِتھ، یا گَرِ ٲسۍ بوزان۔ تِتھۍ ٲسۍ نوحہٕ آسان، أسۍ ٲسۍ تَتہِ وَدان۔ تِم ٲسۍ درد بٔرِتھ نوحہٕ آسان۔ بیٚیہِ تِم، نہ اوس موبایلٕے، نہ اوس FB، نہ اوس یوٗٹیوٗبٕے، أسۍ ٲسۍ بوزان، فقط بوزان۔ یعنی بارہا چھُ گوٚمُت کہِ 14ہمہِ محرم آیہِ آغہٕ صٲب گرٕ، أسۍ ٲسۍ یِمن سۭتۍ ٲسۍ آسان، یِم ٲسۍ اَنان اورٕ کیسٹ، پَتہٕ ٲسۍ أسۍ یہِ بوزناوان۔ بارہا چھُ گوٚمُت کہِ وَدنَس چھُ ہُے ؤژھمٕژ۔ در حالانکہ أسۍ ٲسۍ نہٕ اَتھ ماحولَس منٛز، أسۍ ٲسۍ پننہِ گرِ، پَتہٕ بوزان ٲسۍ أسۍ دۄیہِ دۄہہِ، ترٛیٚیہِ دۄہہِ۔ آز زَن چھُ باسان، یہِ تماشا کیٛاہ تام۔ کیوں دٔلیٖل درٛاے؟ تَمہِ دۄہ ٲسۍ کٔژ تام نفر آسان، آز چھُ الحمدللہ ساسَن منٛز نیران۔ اثر کِہیٖنۍ۔ اثر نہٕ کِہیٖنۍ۔ کیٛازِ؟ دٔلیٖل کیٛاہ گٔے؟ یہِ کیٛازِ بدلیو؟ جذبات کیٛازِ گٔے ٹھنڈٕ؟ یہِ کیٛازِ آو دِکھاوَس پٮ۪ٹھ یور؟ مےٚ چھِ تِم دٲیرٕ تہِ وٕچھمٕتۍ پننہِ، مٲنۍتو تُہۍ، بہٕ اوسُس تَمہِ دۄہ مثلاً 15 وُہُر، 16 وُہُر، کہِ یَتھ منٛز دٔگۍ ٲسۍ نہٕ کینٛہہ، بُتھِ بُتھِ آسہٕ۔ مےٚ چھِ تِم تہِ دٲیرٕ وٕچھمٕتۍ۔ مےٚ چھِ تِم تہِ دٲیرٕ وٕچھمٕتۍ کہِ یَتھ نفر ووت گاڑِ منٛز، آفیسر اوس، ٹاے ٲسٕس لٲگِتھ، یہِ کوٹ پینٹ اوسُس لٲگِتھ، سُہ ژھُنُن دٲرِتھ، ٹاے کٔڑٕن، وۄنۍ سۄ گٔنٛڈٕن ۂلِس، بس چھُ کران لیٚلہٕ تہٕ وَدان۔ یِم تہِ چھِ مےٚ دٲیرٕ وٕچھمٕتۍ۔ آز چھُ اگر کُنہِ جایہِ نظرِ گوٚو، تٔمِس چھِ تمام کیمرا وٲلۍ زوٗم کران، کیازِ تٔمِس چھُ باسان یہِ چھُ کیٛاہ تام نوٚو آز چیٖزا، یہِ چھُنہٕ، چھُنہ مٔنٛزۍ کُنہِ جایہِ کٲنٛسہِ اثر گژھان، پتہٕ چھُ آسان بِچارٕ وَدان، تٔمِس چھِ سٲری کینٛہہ، باقٕے چھِ آسان تٔمِس تہِ وٕچھان ییٚمِس کیٛاہ گوٚو۔ یِم بدلے۔ یِم چیٖز، یہِ آو نہٕ یِکوَٹَے کینٛہہ کہِ أسۍ درٛاے پننہِ اَمہِ ٹریڈِشن منٛز نٮ۪بر، یہِ آو نہٕ یِکوَٹَے کینٛہہ، یہِ آو وارٕ وارٕ وارٕ۔ اَسہِ توٚر نہٕ فِکرے یہِ کَپٲرۍ آو۔ اَسہِ توٚر نہٕ فِکرے یہِ کَپٲرۍ آو۔ اَکھ وقتا اوس ییٚلہِ سٹاٹَس ندیٖم سرور آو، أمۍ سٕنٛدۍ لاگان ٲسۍ أسۍ نوا، پَتہٕ ٲسۍ أسۍ لٔڑکہٕ بیٚہوان أنٛدۍ أنٛدۍ، منٛزٕ باگ ٲسۍ تھاوان ٹیپ رِکارڈر، پَتہٕ ٲسۍ وَدان أمۍ سٕنٛدٮ۪ن نوہَن پٮ۪ٹھ۔ آز چھِ أمۍ سٕنٛدٮ۪ن نوہَن پٮ۪ٹھ رِدم رَٹان۔ کِتھ کٔنۍ تُلو دٔگۍ، لو چھا تھاوُن پِنچ کِنہٕ ہاے، وَدٕنۍ چھَنہٕ کَتھٕے۔ مےٚ چھُ یاد، 8 محرم اوس، أسۍ ٲسۍ گَرِ، اوس اَسہِ یہِ شبِ روضہ حضرت عباس علیہ السلام، چوٗنٛکہِ اَمہِ دۄہ ٲسۍ أسۍ یہِ والان، اَمہِ دۄہ ٲسۍ ترٛاوان یہِ عموٗمَن خٲطرٕ یَلہٕ۔ اَسہِ اوس عادت، ییٚلہِ أسۍ یہِ اَتہِ کَمرٕ وَمرٕ شیرو، صفٲیی وفٲیی کَرو، أسۍ ٲسۍ تھاوان اَتہِ نوا لٲگِتھ۔ نوا ٲسۍ أمۍ سُنٛدُے آسان، نوٚو اوس نہٕ کِہیٖنۍ۔ نوا ٲسۍ أسۍ تھاوان لٲگِتھ، چوٗنٛکہِ اَسہِ گوٚژھ نہٕ ذہن اورٕ یورٕ گژھُن، أسۍ چھِ یَتھ روزَس نِش، بیٚیہِ چھُ روضہ حضرت عباس، در حالانکہ شبی اوس۔ اَسہِ گوٚژھ نہٕ کینٛہہ ذہنَس منٛز بیٚیہِ کینٛہہ یُن۔ أسۍ ٲسۍ بیٚہوان اَتہِ، ٲسۍ کانٛہہ اوس علمہٕ شیران، کانٛہہ اوس پرچم لاگان، کانٛہہ اوس، أتھۍ منٛز اوس نوا۔ اَکھ نفرا اوس اَسہِ سۭتۍ، یعنی سُہ جوان اوس، اَصٕل، کالج اوس آسان۔ سُہ بیوٗٹھ پتھر، یۄس تَتہِ خاک ٲس، سۄ تُلۍ أمۍ، چھُ وَدان۔ 2 گٲنٛٹن گٔے نہٕ تَتہِ وَدنَس ژھۄپہٕ۔ یِم چھِ اوترٕچ کَتھ، یِم چھَنہٕ زیادٕ، بہٕ چھُس نہٕ 80 وُہُر، 90 وُہُر، یہِ چھِ اوترٕچ کَتھ۔ آز نہٕ دٔلیٖل کیٛاہ گٔے؟ کیٛاہ تام بدل۔ یِہوٚے أتھۍ تناظرس منٛز چھُ رہبر معظم اکھ تحلیل کران أتھۍ آیہِ شریٖفس، یُس مےٚ سرنامہ کلام ووٚن، فخلف من بعدهم خلف۔ تِمو پتہٕ سا آیہِ اولادِ ناصالح۔ یِمن ٲسۍ اکھ پُے ٲس واریاہ اصل، واریاہ جان، دیندار، دین شناس، معرفت وٲلۍ، پیغمبرس أنٛدۍ أنٛدۍ، زُو دِنہٕ خٲطرٕ دیٖنِ اسلامس پٮ۪ٹھ، دیٖنِ اسلام چہِ تعلیٖم پھٲلاون وٲلۍ، دیٖنِ اسلام کٮ۪ن تعلیٖمن پٮ۪ٹھ عمل کرن وٲلۍ۔ فخلف من بعدهم خلف، امہِ پتہٕ سا آیہِ اولادِ ناصالح۔ تِمو کیٛاہ کوٚر؟ تِمو بدلٲے مِلاک۔ اضاعوا الصلاة، تِمو ترٛٲو معنویت۔ دیٖن ظٲہری روٚٹُکھ، مگر اضاعوا الصلاة، یعنی نماز کٔرٕکھ ضایع۔ نماز چھِ نُماد پرٛٮ۪تھ کُنہِ، اگر تُہۍ تمام اسلام چہِ عبادت بنٲیِو اکھ، تتھ چھِ ونان نماز۔ الصلاة وجه الدين، نماز چھِ تُہنٛدِ دیٖنُک بُتھ۔ انسان چھُ پرزناونہٕ یِوان کمہِ سۭتۍ؟ کانٛہہ ونہِ، بہٕ چھُس عزادار، بہٕ چھُس طوفان، مگر نماز چھُنہٕ پران کینٛہہ۔ یہِ ہیٚکہِ کینٛہہ تہِ ٲسِتھ، عزادار ہیٚکہِ نہٕ ٲسِتھ۔ یہِ چھُ پانس برٛم دِوان۔ کیٛازِ اَڑٮ۪ن جایَن چھُ وٕنکیٚس تِم تہِ نفر کہِ تِم چھِ فخر زانان پنُن پان، أسۍ ہسا چھِ عزادار۔ گوٚو ٹھیٖک، اصل، بہتریٖن عزادار۔ پتہٕ چھِ ونان أمِس کہِ نماز، دَپان، سۄ کتھ نماز؟ اَسہِ گژھِ مولا تھاوُن پنٕنۍ نظر۔ یہِ کُس مولا چھُ یُس راتس مۄہلت چھُ رٹان، مےٚ چھِ پرٕنۍ؟ یہِ کُس مولا؟ تیٚلہِ چھُ یہِ حسین علیہ السلام الگ، بیٛاکھ حسین چھُ الگ، یُس نہٕ أسۍ زانان چھِن کِہیٖنۍ۔ یُس اجازت چھُ دِوان پننِس عزادارس کہِ ژٕ مہٕ پر نماز، مسلہٕ چھُنہٕ، مگر ژٕ ہٮ۪ککھ میون عزادار روٗزِتھ۔ اکھ شو آفا کران، تِم چیٖز کران یِم نہٕ دیٖنس منٛز چھی۔ مگر محرمس منٛز سخ آسان ٹیمپریچر ہاے، اگر کینٛہہ کرو، یکدم چھُ یِوان وننہٕ، تُہۍ چھِو دیٖنس خلاف، تُہۍ چھِو سٲنِس عقیٖدس خلاف۔ سُہ عقیٖدٕ کتہِ آو؟ خۄدا بہتر زانان۔ یِم چھِ تِم، یِمو نماز ضایع کٔرمٕژ، یعنی یِمو عبادت ضایع کٔرمٕژ۔ یعنی یِم چھِنہٕ یژھان عبادتن ہُنٛد اثر گوٚژھ کُنہِ جایہِ گژھُن، یا یِم چھِ تیُتھ چیٖزا کران، عبادتن ہُنٛد چھُنہٕ اثرٕے کُنہِ جایہِ گژھان۔ یِم چھِ ضایع کران عبادت۔ ییٚلہِ وۄنۍ خۄداے سٕنٛز وَتھ ترٛٲو، وۄنۍ کوٚت گٔے؟ واتبعوا الشهوات۔ لوگُکھ نفس پروری کرٕنۍ، نفس پرستش کرٕنۍ۔ یہِ أنٛدرٕ وۄتھان چھُ، عزادٲری کتھ چھِ تقلید کران؟ وۄنۍ کیٛاہ وَنو یہِ؟ عزادٲری کتھ چھِ تقلید کران؟ گوٚو، عزادٲری کیٛازِ تقلید چھَنہٕ کران؟ بیٚین چیٖزن کیٛازِ تقلید کران؟ بلا آخرت۔ ییٚلہِ وۄنۍ عزادٲری چھِ ترٛاوٕنۍ، تیٚلہِ چھِ ترٛاوٕنۍ۔ یہِ کُس چھُ وَنان؟ یہِ چھُنہٕ فلسفہٕ وَنان کانٛہہ۔ یہِ چھُ أنٛدرِم۔ کیٛازِ؟ یُتھُے تُہۍ دیٖنَس منٛز ژایِو، دیٖن چھُو تۄہہِ پَتہٕ أنٛدۍ أنٛدۍ لگاوان باؤنڈریز، ڈوٗز اینڈ ڈونٹس۔ تُہۍ ہیٚکِو یہِ کٲم کٔرِتھ، تُہۍ ہیٚکِو نہٕ یہِ کٲم کٔرِتھ۔ ختم۔ تۄہہِ چھُو یِمن چیٖزن، تۄہہِ دِل یژھِ ہا یا نہ یژھِ ہا۔ ہے نہ حظ، وۄنۍ کیٛاہ، وۄنۍ چھُ اَسہِ اکھ امام حسین، اکھ محرم، تہٕ اَتھ منٛز چھُ اَسہِ تۄہہِ پتہٕ پتہٕ پکُن۔ مجبوٗری کیٛاہ چھِ؟ أسۍ ہا کرو پنٕنۍ پٲٹھۍ۔ آزٲدی چھِ ژھانڈان سٲری۔ چھا کِنہٕ نہ؟ اکھ وقتا اوس، واریاہ جایہِ درٛایہِ برونٛٹھ برونٛٹھ، دوٚپُکھ، نہ سا ہے، سٲنِس مرجع تقلید سُنٛد ہسا چھُ، نہ، تَمہِ دۄہ ووٚنُکھ رہبر سُنٛد، ولی امر المسلمین۔ مےٚ اوس نہٕ تَمہِ دۄہ تران یہِ ولی امر المسلمین فِکرِ کِہیٖنۍ۔ دوٚپُکھ، ہے نہ سا، ولی امر المسلمین سُنٛد چھُ حُکُم، زنجیٖر زنی گژھِ نہٕ گژھٕنۍ کِہیٖنۍ۔ واریاہ درٛاے۔ آز چھُس بہٕ تِمنٕے جایَن وٕچھان، خطرناک زنجیٖر زنی گژھان۔ ولی امر المسلمین مۄکلیوا؟ تۄہے ووٚنوُ باقین، تُہۍ ہسا چھِو ضدِ ولایتِ فقیہ۔ کیٛازِ؟ تُہۍ چھِو زنجیٖر زنی کران ولی فقیہس۔ ولی فقیہ مۄکلیو آز۔ یعنی وۄنۍ چھُنہ سُہ ولی فقیہ کِہیٖنۍ یُس 95 منٛز اوس۔ نہ، سُہ چھُ سُے۔ سۄ کتھ چھِ تٔتی بیٚیہِ۔ سۄ کتھ بدلے نہٕ کینٛہہ، مگر أسۍ بدلے۔ اَسہِ دَپان، نا، وۄنۍ چھُ اَسہِ وُمرِ بِہُن تٔتھۍ سۭتۍ۔ أڑۍ چھِ وَنان، دَپان چھِ، تۄہہِ چھو پَتہ دَباو کیٛاہ اوس پٮ۪وان اَمہِ ہانٛگلہِ سۭتۍ؟ مےٚ چھُ شُکُر خۄدایَس کُن۔ مےٚ دوٚپ، اِمام حُسین خٲطرٕ ما چھُو وایان؟ ییٚلہِ دَباو کھوٚت، تیٚلہِ چھَنہٕ پرٛابلِم۔ تُہۍ ہیٚکِو شمشیر وٲلِتھ۔ دَباو ییٚلہِ ترٛاوُن چھُ، تیٚلہِ چھُ دَباو ترٛاوُن۔ اِنسان نیرِ، مثلاً، لُکہٕ ساسا درٛاو، شمشیر چھَس آسان أتی، پھرٛٹھ گژھِ اَتہِ، مَرَن بِچٲرۍ أتھۍ سۭتۍ۔ أڑۍ نیران شرٛنٛگ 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 شرٛنٛگ، ییٚلہِ ساسَن ہانٛکلَن شرٛنٛگ شرٛنٛگ گژھِ، مےٚ ہیوٗ بِچور کمزور دِلہٕ وول، سُہ پیٚیہِ أتی۔ اگر دباو خٲطرٕ چھُ، سۄ گٔے بیٛاکھ، بیٛاکھ گٔے عبادت چھِ کَرٕنۍ، سۄ گٔے بدل چیٖز۔ واتبعوا الشهوات، دِلَس منٛز ؤتھۍ أسۍ پَنٕنۍ چیٖز، اَسہِ دَپان، نہ، تہٕ وۄنۍ گوٚو پانَس کُن۔ اَمیُک نتیٖجہٕ کیٛاہ گوٚو؟ اَمیُک نتیٖجہٕ گوٚو، ییٚمہِ ساتہٕ دیٖنی معیار چینج گٔے، تبدیٖل گٔے، یُس مُتقی چھُ، یُس پرہیزگار چھُ، یُس زانان چھُ کینٛہہ، تٔمِس روٗد نہٕ سوسایٹی منٛز 10 پونٛسَن ہُنٛد ویلیو تہِ۔ مۄکلیو پانَے۔ أمِس مُتقیَس کیٛاہ چھُ اَسہِ کَرُن؟ یہِ چھُ وَنان، یہِ مہٕ کٔرِو، یہِ مہٕ کٔرِو، تھاوُن سا ؤٹِتھ۔ أسۍ چھِ آزاد، أسۍ ہٮ۪کو کانٛہہ تہِ چیٖز پانَے کٔرِتھ۔ اَسہِ چھُ پَنُن عقیٖدٕ۔ یِم کَم گٔے سٲنِس عقیٖدَس سۭتۍ چھیڑَن وٲلۍ؟ اَسہِ چھُ عقیٖدٕ پَنُن، گوٚو ٹھیٖک۔ ییٚلہِ یِم نفر زیادٕ گٔے تہٕ ہُم نفر کَم، اِمام حُسینَس مارَن نا تہِ وَنان۔ کیٛازِ ترٛاونَس؟ ییٚلہِ لُکھ بنے تِتھۍ کہِ نسا اَسہِ چھِ وۄنۍ پونٛسہٕ ضوٚرَتھ، یہِ یزیٖد دِیا، یہِ اِمام حُسین دِیا، فرق چھَنہٕ کِہیٖنۍ۔ ییٚلہِ لُکھ تِم بنے کہِ اَسہِ چھُ مقام ضوٚرَتھ، یہِ یزیٖد سٕنٛدِس پارلیمنٹَس منٛز بنیا کِنہٕ اِمام حُسینِس پارلیمنٹ، اَسہِ چھُنہٕ تَتھ سۭتۍ غرض، اَسہِ چھُ ضوٚرَتھ مقام۔ ییٚلہِ اَسہِ دِیِو سا سۄ آزٲدی، یہِ أسۍ یَژھان چھِ، أسۍ ہٮ۪کو تِم کٔرِتھ۔ یہِ اِمام حُسین دِیا یا یہِ یزیٖد؟ مِلاکٕے ما چھُ کینٛہہ؟ مِلاک چھُ وۄنۍ اَسہِ گژھن نۄم چیٖز آسٕنۍ۔ خوب، ییٚمہِ ساتہٕ یزیٖدن نۄم چیٖز دِتۍ، اِمام حُسینن ووٚن نہ، مارن کٔمِس؟ مارن اِمام حُسینس۔ اِمام حُسین کوٚڑُکھ، مورُکھ۔ کٲنٛسہِ گٔے نہٕ گرٛین۔ کٲنٛسہِ گٔے نہٕ گرٛین۔ یِم چیٖز یِمن اِمام حُسینس سۭتۍ رلاوہن، تِم چھِ یِمو ضایع کٔرمٕتۍ۔ اِمام حُسین رلنس سۭتۍ چھِ نٮ۪ماز، دیٖن، دیٖنی تعلیٖمات۔ ان اعبدوا اللہ واجتنبوا الطاغوت۔ بوٚڑ طاغوت چھُ نفس۔ یُس یِم کامہِ کرِ، تٔمِس ترِ فِکرِ سید الشہداء سُنٛد مِلاک تہٕ معیار کیٛاہ چھُ۔ یُس یِم چیٖز ترٛایہِ، تٔمِس کُس رِشتہٕ چھُ سید الشہداءس؟ ہاں، سُہ ہیٚکہِ، یِتھ کٔنۍ اَسہِ یِم سارے علمہٕ چھِ، یِتھ کٔنۍ ہیٚکہِ اکھ علما بٔنِتھ اِمام حُسین تہِ۔ مگر اثر نہٕ، چوٗنٛکہِ رٲبطے چھُ۔ ییٚمہِ ذٔریعہٕ اَسہِ اثر گژھِ، سُہ ذٔریعہٕ چھُ اَسہِ ختم کٔرِتھ۔ ییٚلہِ نہٕ اَسہِ دیٖنٕے روٗد، ییٚلہِ نہٕ اَسہِ دیٖنٕچ اہمیتٕے روٗز، ییٚلہِ نہٕ اَسہِ احکامِ دیٖنن پٮ۪ٹھ عمل کوٚرُے، وۄنۍ کُس اِمام حُسینٕنۍ عزادٲری چھِ أسۍ کران؟ پتہٕ چھِ أسۍ پرٛاران اَسہِ گژھن تِم چیٖز میلٕنۍ یِم أکِس صحیح عزادارس، صحیح دیٖندارس عزادٲری سۭتۍ میلان چھِ۔ یہِ چھُ اکھ توقع بے جا۔ سیوٚد یہِ ہیٚکہِ کانٛہہ عام اِنسان تہِ سمجھِتھ۔ أسۍ اگر مانو شفاعت امام حسین، ٹھیٖک، أسۍ ہسا چھِ عزادٲری کران، أسۍ چھِ گۄناہ گار، اَسہِ بخشہِ پگاہ خۄداے اَمے عذاب۔ یہِ عزادٲری کُس رَٹہِ مَٹہِ؟ کانٛہہ گژھِ رَٹُن کِنہٕ نہ؟ فی الحال نِمو نہٕ سید الشہداء۔ سید الشہداء یی پگاہ محشرس منٛز، سُہ وَنہِ مےٚ، دَپہِ، ژٕ وَن تہٕ مےٚ خۄداے سٕنٛدِ پاسہٕ، ژٕ مےٚ چھُکھ ژھانٛڈان، کیٛازِ چھُکھ ژھانٛڈان؟ بہٕ کَرَس عرض کہِ یا ابا عبداللہ، مےٚ چھُ لۄکچارٕ پٮ۪ٹھٕ، ییٖتِس کالَس بہٕ کۄٹھیو اوسُس، ییٖتِس کالَس بہٕ دُنیاہَس منٛز اوسُس، مےٚ چھِ ہمیشہِ کٔرمٕژ چٲنۍ عزادٲری۔ آز ووت ٲخرت، وۄنۍ چھُس بہٕ ژھانٛڈان اَمیُک جٲیزٕ۔ گوٚو ٹھیٖک۔ یہِ عزادٲری کٔرٕتھ ژےٚ، کیٛازِ کٔرٕتھ؟ یا ابا عبداللہ، اَسہِ بوٗز ژٕ چھَکھ شہیٖد کوٚرمُت مظلوٗم، ژٕ چھَکھ شہیٖد کوٚرمُت تریشہِ ہوٚت، ژٕ چھَکھ شہیٖد کوٚرمُت بۄچھِ ہوٚت۔ پَزِ ہا نہٕ یِتھ کٔنۍ ژٕ شہیٖد کَرُن کینٛہہ۔ پَتہٕ ییٚلہِ اَسہِ ووٚنُکھ، اَسہِ ووت کِتابو ذٔریعہٕ، علماوو ذٔریعہٕ، أسۍ ٲسۍ ژےٚ عزادٲری کران، اَتھ ظُلمَس چٲنِس ٲسۍ أسۍ، یُس ژےٚ پٮ۪ٹھ گوٚو، تَتھ ٲسۍ أسۍ وَدان، چانہِ تَتھ مظلوٗمیتَس پٮ۪ٹھ ٲسۍ أسۍ وَدان۔ تہٕ وۄنۍ چھِ آمٕتۍ اَمیُک جزا۔ سُہ کَرِ تورٕ سوال، ہو، مےٚ کیٛاہ دٔلیٖل ٲس کہِ بہٕ آس مظلوٗم بناونہٕ؟ مےٚ اوسا یزیٖدس سۭتۍ باغ کُنہِ جایہِ رلان تہٕ تٔمۍ نیوٗ میون باغ ووٚنُن تہٕ بہٕ دوٚپُس، وَلہٕ سا، تٔمِس ٲس نٔر زیادٕ تہٕ تٔمۍ دوٚگُس بہٕ، تَمے خٲطرٕ اوس مےٚ کوٚرمُت۔ اَسہِ ٲسا کینٛہہ لین دین پانہٕ ؤنۍ، اَسہِ ٲسا کانٛہہ رِشتہٕ دٲری لڑٲے پانہٕ ؤنۍ، کیٛاہ دٔلیٖل ٲس؟ اَصل بہٕ اگر مارنہٕ آس، آس کیٛازِ؟ بہٕ اگر مظلوٗم بناونہٕ آس، آس کیٛازِ؟ بہٕ اگر مدیٖنہٕ پٮ۪ٹھ کٔڑِتھ مکہٕ تہٕ مکہٕ پٮ۪ٹھ واتنٲیِتھ کربلا آس، آس کیٛازِ؟ دٔلیٖل کیٛاہ ٲس؟ تٔمِس کیٛاہ وَنو؟ بے اختیار ژَلہِ اَسہِ نیٖرِتھ، جناب، دیٖنَس حظ اوس خطرٕ۔ اَمے درٛایو تُہۍ۔ خب، دیٖنَس اوسا خطرٕ امام حسینہِ وِزے یوت کِنہٕ دیٖنَس اوس خطرٕ پرٛٮ۪تھ وِزِ؟ نہ حظ، سانہِ وِزِ تہِ حظ اوس واریاہ خطرٕ۔ پَتہٕ ژےٚ کیٛاہ کوٚرُتھ؟ بہٕ حظ ژاس امام بارس منٛز، أنیٖکھ دِژٕم بُتھِ۔ ییٚلہِ کٲنٛسہِ مرثی مِصرِ پوٚر، مےٚ تھوٚو نہٕ پانَس کِہیٖنۍ۔ اگر کُنہِ جایہِ دیٖنَس اوس گژھان کینٛہہ، تَتھ خلاف ووٚتھکھٕ، اَمہِ حظ ماران۔ تِمَے ٲسۍ گُنڈٕ تورٕ۔ اَرے، ژےٚ کیٛاہ کوٚرُتھ؟ کانٛہہ حرکت ہا کٔر تہٕ؟ نہ حظ، شُرۍ بٲژ ٲسۍ۔ لَسُن بَسُن اوسُم۔ گوٚو ٹھیٖک۔ ژےٚ چھی نا بوٗزمُت عبید اللہ ابن حر جوفی؟ عبید اللہ ابن حر جوفی ووٚن یی۔ تٔمِس آو امام حسین پانہٕ خیمس منٛز۔ دعوت دیُتنس، مےٚ کر یٲرۍ۔ سُہ ووٚتھُس تورٕ، دوٚپُس، نہ، بہٕ چھُس پنُن عافیت زانان۔ ژٕ چھُکھ وَنان، ہے، ژٕ گژھکھ گۄنہو تلہٕ آزاد، ژےٚ میلی اکھ زندگی بہتریٖن، ژٕ گژھ، ییٚلہِ ژےٚ مےٚ سۭتۍ چھُے۔ نہ، مےٚ چھِنہٕ یِم چیٖز چھِنہٕ مےٚ فِکرِ تران کینٛہہ۔ مےٚ چھُ زٔمیٖن، مےٚ چھِ زنان، مےٚ چھِ شُرۍ۔ میانہِ خٲطرٕ چھُ بہتریٖن زندگی یِمن سۭتۍ زندگی کرٕنۍ، نہ کہِ ژےٚ سۭتۍ تہٕ مرُن۔ یہِ چھُنہٕ کینٛہہ۔ آ، اگر میون کانٛہہ چیٖز بکار لگی، بسم اللہ، زُوٕ وغٲرٕ۔ اہن حظ، ونان ٲسۍ، علماء ٲسۍ ونان، کیٛاہ تِم ٲسۍ وازن منٛز پران، تِم کیٛاہ ٲسۍ ونان؟ یعنی سُہ بنیوکھ عبید اللہ ابن حر جوفی۔ زُوَس پٮ۪ٹھ چھُے نہٕ خطرٕ کِہیٖنۍ۔ امام حسین آے، تٔمِس ترٛووُکھ خیمہٕ پنُن یَلہٕ، دوٚپتھس، بیٚہہ، تھٲیِو تشریٖف، کینٛہہ ما گژھِ کھٮ۪ن چٮ۪ن خٲطرٕ، ما کرٕ بہٕ کینٛہہ انتظام۔ امام حسین ووٚنُے، وۄنۍ چھےٚ مےٚ سۭتۍ نیرُن، یعنی دیٖنَس چھے ژےٚ یٲری کرٕنۍ۔ اَتھ منٛز چھُ مُمکِن ژےٚ ژھٮ۪ننَے رِشتہٕ دار، اَتھ منٛز چھُ مُمکِن ژےٚ ژھٮ۪ننَے دوس، اَتھ منٛز چھُ مُمکِن ژےٚ چھی ژھیٚنی گردن۔ تَمہِ ساتہٕ دوٚپتھس، نہ یا ابا عبداللہ، اَمہِ نہِ بغٲر اگر مےٚ یِتھَے کٔنۍ جنت دِکھ، مےٚ چھُ قبوٗل۔ خطبہ مِنا قبل از کربلا، تقریباً 2 ؤری یا کینٛہہ۔ امام حسین حٲج گوٚمُت چھُ، ییٚلہِ مِناہس منٛز گٔے، تَتہِ چھُ امام حسین علیہ الصلوۃ والسلام جمع کران اصحاب رسول خداین، اصحابن ہٕنٛدٮ۪ن فرزندن، یِم امہِ وقتہٕ امت مسلمٕکۍ بٔڑۍ نفر چھِ، کران چھُکھ جمع، پتہٕ چھُکھ پران واز۔ تَتھ منٛز چھِ پَتہٕ اَکھ فقرٕ وَنان کہِ تۄہہِ یُس عزت تہٕ آبروٗ دیُتمُت چھُو خۄداوندِ مُتعالن، تہٕ لُکھ چھِ تۄہہِ برونٛٹھ کَنہِ سر خم کران، سُہ چھُ اَمہِ خٲطرٕ کہِ تۄہہِ چھُو تِم دیٖنَس سۭتۍ نِسبت دِوان، دَپان یِم چھِ دیٖن شِناس، دیٖندار۔ مگر حسرت چھُ مےٚ لگان یہِ کہِ دیٖنَس چھُ ادلہٕ بدلہٕ یِوان کرنہٕ، دیٖنی حد و حدوٗد چھِ پھٕٹراونہٕ یِوان، احکامِ دیٖنَن چھُ لتہٕ موٚنٛڈ یِوان کرنہٕ۔ تۄہہِ چھُو نہٕ کِہیٖنۍ گژھان۔ اگر تُہنٛدٮ۪ن مالٮ۪ن ہٕنٛدۍ کاکد پھٕٹراونہٕ، تُہۍ چھِو یکدم تھوٚد گژھان۔ اَسہِ حظ اوس فلٲنۍ آغہٕ صٲبن مۄہر ترٛٲومٕژ در کاغذس، یہِ حظ پھٕٹروو۔ اَسہِ حظ اوس فلٲنۍ جایہِ تصدیٖق کٔرِتھ کاغذ، یہِ حظ پھٕٹرووُکھ۔ اَسہِ حظ چھُ فلٲنۍ جایہِ زٔمیٖن ہیوٚتمُت، اَسہِ حظ چھُ فلٲنۍ، یہِ حظ چھُ آز چیلنج کران، اَتھ چھُو تُہۍ وۄتھان۔ دیٖنَس دۄہ دِش صُبح پٮ۪ٹھ شام تام چھِ پٔتۍ کِنۍ گردن۔ تۄہہِ تَمہِ ساتہٕ وَنان چھِو، ؤتھِو، وۄنۍ چھا مےٚ رِشتہٕ دٲری ژَٹٕنۍ، وۄنۍ چھا مےٚ دوستی ژَٹٕنۍ، وۄنۍ چھا مےٚ مثلاً محلَس منٛز افراتفری تُلُن۔ عینہ بعینہ یِمے الفاظ چھِ استعمال کران سید الشہداء کہِ تُہۍ چھِو نہٕ حٲضِر، تُہۍ ژٔٹِو دیٖنہٕ خٲطرٕ کٲنٛسہِ سۭتۍ رِشتہٕ، دوستی۔ تُہۍ چھِو نہٕ، اصل تَتھ خٲطرٕ چھِو نہٕ تُہۍ رٲضی۔ پَتہٕ چھِو دَپان دیٖن بَچہِ، یہِ کَتہِ بَچہِ؟ دیٖن بَچہِ، یہِ بَچہِ۔ اگر کانٛہہ کٲنٛسہِ پٮ۪ٹھ ظُلُم کَرِ، خۄداے سٕنٛز لعنت چھِ تٔمِس۔ اگر کانٛہہ کٲنٛسہِ قتل کَرِ، خۄداے سٕنٛز لعنت چھِ۔ یُس قوم ژھۄپہٕ کَرِ، خۄداے سٕنٛز لعنت چھِ تٔمِس۔ تِم نٮ۪ماز گُزار ٲسۍتن، تِم روزٕ دار ٲسۍتن، تِم عزادار ٲسۍتن۔ یہِ چھُ سون عقیٖدٕ۔ اگر کُنہِ جایہِ، اَمہِ کھۄتہٕ بوٚڑ ظُلُم چھُنہٕ کُنہِ، اگر کُنہِ جایہِ دیٖنَس خلاف گژھان، اَمہِ کھۄتہٕ بوٚڑ ظُلُم چھُنہٕ کُنہِ۔ پھَسیو کُس، کران کُس، باقٕے کیٛاہ کران، خۄدا اَسے مَٹہٕ۔ پَتہٕ گژھان شبِ جمعہ، اوٚنٛگُج تھاوان یِتھ کٔنۍ۔ لعن الله أمة قتلتك ولعن الله أمة ظلمتك ولعن الله أمة سمعت بظلم۔ ژٕ کُس چھُکھ؟ مےٚ کیٛاہ قتل کوٚرا، مےٚ کیٛاہ ظُلُم کوٚرا؟ ژھۄپہٕ کٔرٕتھ نا؟ چٲنِس علاقس منٛز اگر کٲنٛسہِ ظُلُم گوٚو، ژےٚ کٔر نا ژھۄپہٕ؟ تیٚلہِ ژٕ کَتھ چھُکھ اوٚنٛگُج ہاوان؟ ژٕ کٔمِس چھُکھ یہِ وَنان؟ خۄدایَس ہا، ییٚمِس چٲنۍ سٲرٕے پَتہ چھُ۔ یِژھ لعنت یزیٖدَس چھِ، یِژھ لعنت ابن زیادَس چھِ، یِژھ لعنت عمر سعدَس چھِ، یِژھ لعنت شمرَس چھِ، تِژھ چھِ تِمَن تہِ یِم ژھۄپہٕ کٔرِتھ۔ یِژھ لعنت تٔمِس چھُ یُس زٔمیٖن کھیٚیہِ، یِژھ لعنت تٔمِس چھُ یُس بیٚیِس پٮ۪ٹھ ظُلُم کَرِ، سۄے لعنت چھِ تَتھ قومَس، تَتھ گامَس، تِمَن فردَن یِم یہِ وٕچھِتھ ژھۄپہٕ کَرِ۔ اَسہِ چھُ قرآنَس منٛز بعضی وقتہٕ وَنان، دَپان، تۄہہِ مۄکلنو عملے، تۄہہِ مۄکلنو عملے، تۄہہِ آسیو نہٕ شعوٗرٕے، یعنی تُہۍ ہیٚکِو نہٕ سَمجِتھٕے عملہٕ مۄکلُن۔ تۄہہِ آسیو پَتہ أسۍ چھِ سٲری کِنۍ کران۔ اَکھ قٲضی چھُ وَنان کہِ اگر ہسا تُہۍ پیغمبرس برونٛٹھ برونٛٹھ پٔکِو، اگر تُہۍ پیغمبرس نِش بَڑِ آلو کٔرِو، بَڑِ کَتھ کٔرِو، تُہنٛز عملہٕ مۄکلن، تۄہہِ آسیو نہٕ پَتہ۔ سُے چھُ یہِ کہِ میٲنِس علاقس منٛز چھُ اکھ ظُلُم گژھان، بہٕ چھُس تتھ گواہ، مےٚ چھِ پتہ ظُلُم چھُ گژھان، مےٚ چھِ پتہ، زانان چھُس، وٲقف چھُس، کتھ چھُس نہٕ کران کِہیٖنۍ، کیازِ رِشتہٕ دٲری راے۔ پتہٕ چھُس نیران، دِوان چھُس دٔگۍ۔ یہِ کٔمِس چھُ یہِ دھوکہٕ کٔمِس چھُ؟ امام حسین۔ اگر نہٕ یوٗتاہ سہل عاشورہ اَسہِ فِکرِ تران چھُ، تیٚلہِ کیٛاہ چھُ؟ یعنی سانہِ مجلس چھِ حقیٖقتاً، بہٕ چھُسو یہِ بدون یہِ وَنان، سانہِ مجلس یزیٖد تہِ عزادار چھُ، کٕہٕنۍ گرٛین چھُس نہٕ۔ سُہ نیرِ ییٚتہِ سانیو مجلسو منٛز نیرِ سُہ سرٹیفکیٹ رٔٹِتھ جنتٕچ۔ سانیو مجلس۔ چونکہ یَتھ منٛز چھُیی نہٕ کانٛہہ معیار۔ یِمن مجلسن منٛز ٲسۍ کھۄژان تِم، یِم ٲسۍ، یِم ظٲلِم ٲسۍ، یِم قٲتِل ٲسۍ، یِم حق لُکن ہُنٛد کھٮ۪وان ٲسۍ، تِم ٲسۍ کھۄژان یِمن مجلسن کُن۔ آز چھِ تِمے آسان مجلسن منٛز۔ وۄنۍ کتھ لوٚگ امام حسین؟ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن عزادٲری کٔرِتھ؟ عزادار تہِ چھُ سوٚن، مۄکلیو۔ امام حسینس کوٚرُکھ سر جُدا، لُکھ ٲسۍ وٕچھان، اَصٕل پٲٹھۍ ٲسۍ لُکھ وٕچھان، بہتریٖن پٲٹھۍ، کِہیٖنۍ کوٚرُکھ نہٕ، کٕہٕنۍ انقلاب آو نہٕ۔ کیٛازِ؟ تِم ٲسۍ کُنمُت پنُن دیٖن، پنُن ضمیٖر، سُہ اوسُکھ کُنمُت۔ عزادٲری چھَنہٕ یہِ کہِ تُہۍ لٲیِو پانَس بُتھِ بُتھِ۔ عزادٲری چھَنہٕ یہِ کہِ تُہۍ ؤدِو۔ عزادٲری چھِ یہِ کہِ تُہنٛدِس پننِس لاینہٕ سۭتۍ چھُ دُشمنِ دیٖن لرزان۔ تُہنٛدِ ودنہٕ سۭتۍ چھِ دُشمنن ہٕنٛدۍ ہوش وٕڑان۔ وۄنۍ ییٚلہِ أتھۍ یِہوٚے عزادٲری دُشمنِ دیٖن کران آسہِ، وۄنۍ کُس ویلیوٗ روٗد اَتھ؟ وۄنۍ کُس مقام روٗد؟ یعنی اکھ چھُ یِوان پشتاوٕ سان، مثلِ ہور، مےٚ ہسا چھِ غلطی گٔمٕژ، بہٕ ہسا گوٚژھُس توبہٕ کرُن، مےٚ ہسا گوٚژھ توبہٕ، سۄ تہِ چھِ یہِ جاے۔ مگر بیٛاکھ چھُ یِوان، نہ، یہِ ظُلما تہِ روزِ کران، جبرا تہِ روزِ کران، حق تہِ روزِ کھٮ۪وان، بیٚیہِ یی علم ہن تہِ تُلہِ، ذوالجناحس تہِ تھپھ کرِ، دٲیرس تہِ بیٚہہِ، بُتھِ بُتھِ تہِ دِیہِ، سٲری آسنس وٕچھان۔ پتہٕ کیٛاہ گژھِ اَمہِ سۭتۍ؟ اَمہِ سۭتۍ خۄداے سٕنٛدِ طرفہٕ چھُ یہِ کہِ یُس نٮ۪ماز، یُس یِم عبادات ضایع کرِ، یِمن بازیچہ بنایہِ، ونان وۄنۍ أمِس تہِ کیٛاہ چھُ وَنُن، ممبرس پٮ۪ٹھ وَنہِ کیٛاہ؟ وَنان اَسہِ چھُ تی کَرُن، یہِ أسۍ کران چھِ۔ یُس یہِ کرِ، تِمن ترٛایہِ نہٕ خۄدا کینٛہہ، تِمن ہیٚیہِ خۄدا پنُن بدلہٕ۔ جلدی وٕچھن تِم، جلدی وٕچھن تِم پننٮ۪ن یِمن غلطین ہُنٛد سزا، جلدی وٕچھن۔ تہٕ خۄداے چھُ تِتھ کٔنۍ سزا دِوان، تِتھ کٔنۍ سزا دِوان۔ پتہٕ اگر تمام خلٲیق جمع گژھن نا، وۄنۍ ترٛاو، سُہ چھُنہٕ ترٛاوان۔ تہٕ اتھ سزاہس منٛز چھُنہٕ اکھ نفر مُلوث گژھان، اتھ سزاہس منٛز چھِ سٲری مُلوث گژھان۔ یہِ داستان تہِ آسِوٕ تۄہہِ بوٗزمُت، ییٚلہِ أکِس قومس خۄدایَن عذاب سوٗز، ملٲیکو دوٚپُس، پہاڑ، یَتھ منٛز چھِ نٮ۪ماز گُزار تہِ، یَتھ منٛز چھِ جان نفر۔ خۄدایَن فرموو، گۄڈٕ گٲلِوُکھ یِم۔ عذاب کٔرِو گۄڈٕ کَمَن؟ یِمَن مومِنَن۔ پَتہٕ کٔرِو ہُمَن گۄناہ گار۔ کیٛازِ؟ ییٚمۍ سُنٛد ایٖمان لوٚگ نہٕ۔ تُہۍ عزادار چھِو نیران امام حسین علم۔ امام حسینن کیٛاہ پیغام دیُت؟ اريد ان آمر بالمعروف وانهى عن المنكر۔ ییٚلہِ تُہۍ خطرٕ چھُنہٕ اَمہِ سۭتۍ کہِ بہٕ بیٚہمہٕ، گژھان نہ، یُتھُے تُہۍ نیران چھِو، تُہۍ چھِو نیران امر بالمعروف و نہی عن المنکر کرنہِ۔ اگر تُہۍ ساسن منٛز نیران چھِو، پتہٕ چھُنہٕ امر بالمعروف و نہی عن المنکر گژھان، تیٚلہِ کُس عزادٲری چھِ گژھان؟ کٔمِس چھِ ہاوُن؟ دُنیاہَس، فیس بُکَس، واٹس ایپَس، کَتھ چھِ ہاوُن؟ أسۍ درٛاے، ییٖژاہ جمعیت ہا درٛاے، مگر اَسہِ چھُ پنٛنِسٕے علاقَس منٛز ییٚتہِ امر بالمعروف و نہی عن المنکرٕچ ضوٚرَتھ چھِ۔ أسۍ چھِ رُسٲنۍ رُسٲنۍ کران، امر بالمعروف چھِنہٕ کرٲنی۔ تیٚلہِ کٔمۍ سٕنٛز چھِ أسۍ کران؟ بِلکُل، أسۍ کٔمۍ سٕنٛز عزادٲری چھِ تیٚلہِ کران؟ تعجب چھُ یہِ کہِ ییٚلہِ یوٗت گٔژھِتھ اکھ عزادار، ییٚلہِ أمِس گٹکار آسہِ، 18,000 شُمر آسن اَتہِ زٮ۪وان، تِم آسن لسان بسان، تِم آسن ٹھیٖک سۭتۍ، پتہٕ آسہِ خۄدایَس کران، خۄدایا، وۄنۍ کٔرۍ زِ مےٚ ژٕ جنتس منٛز جاے امام حسینس سۭتۍ۔ یہِ چھِ تِژھٕے ہِش کتھا۔ شمر ییٚلہِ گوٚو خانہ کعبہٕ، تٔمۍ رٔٹ خانہ کعبٕچ گِلاف۔ بس پروردگارا، ییٚمِس بندے ذلیلس بخش زِ اگر کانٛہہ گۄناہ کوٚرمُت چھُ۔ تٔمِس ووٚتھ یورٕ بیٛاکھ، دوٚپُس، شمرا، ژےٚ پرٕ کیٛاہ تھوٚوُتھ؟ ژٕ وَن، ژٕ کِتھ کٔنۍ چھُکھ بُتھ، ژےٚ کِتھ کٔنۍ گوٚے جُرأت کہِ ژٕ آکھ خانہ کعبس منٛز خۄدایس یہِ منٛگُن؟ ژےٚ چھُے اَتھ خطرٕ تہِ باسان، ژےٚ رسوٗلِ خۄداے سُنٛد فرزند ژھانٛڈنہِ آمُت۔ مےٚ کوٚر نہٕ کِہیٖنۍ، مےٚ کوٚر نہٕ کِہیٖنۍ۔ مےٚ کوٚر حٲکِم سٕنٛدِس حُکمس تعمیٖل۔ مےٚ کٔر حٲکِم سٕنٛدِس حُکمَس تعمیٖل۔ سُہ حٲکِم کُس چھُ؟ سُہ چھُ دیٖندارو بنوومُت حٲکِم، سُہ چھُ حٲکِمِ دیٖن۔ لہذا مےٚ کٔر تٔمِس پیروی۔ سُہ اگر غلط چھُ، سُہ دی جواب۔ مےٚ چھُنہٕ کُنہِ جایہِ کوٚرمُت۔ مےٚ چھُ أمۍ ووٚنمُت، یہِ چھُ مےٚ بنوومُت خلیفہٕ۔ خلیفہٕ سُنٛد مانُن چھُ عینِ دیٖن۔ أمۍ ووٚن یہِ مارُن، مےٚ مور، ووٚنُن ژٕ چھُکھ فرزندِ رسوٗلِ خدا اوسمُت، مےٚ کیٛاہ فرق؟ اگر بہٕ خلاف أمِس کرٕ ہا، تیٚلہِ اوسُس بہٕ حق تھاوان، مےٚ گژھِ مجازات کرُن۔ یزید کٔمۍ بنوو؟ ہوائے نفسن۔ یِمن پتہ ٲس یزید ہیٚکہِ نہٕ خلیفہٕ بٔنِتھ، تِمو دوٚپ، اَسہِ چھِ پننہِ انٹرسٹ، أسۍ کیٛازِ کرو تِم ضایع؟ وۄنۍ چھا اَسے لگُن اَتھ بُتھِ۔ تِمو کٔر کٲم، دوٚپُکھ، بٔنِو۔ پتہٕ یہِ یزیدن کوٚر، سُہ کٔمِس کھوٚت؟ یِم چھِ زٕ تہٕ زٕ ژور، یِم چھِ ژاٹہٕ حالس منٛز ونان کتھ۔ بہٕ چھُسو تۄہہِ سُہ دیٖن ونان یُس مےٚ سمجھ، مےٚ چھَنہٕ پتہ تُہُنٛد دیٖن کُس۔ مُمکِن چھُ سُہ آسہِ اَمہِ کھۄتہٕ بہتر، یَتھ منٛز سٲری حٲج، غٲر حٲج، زوار، عزادار، ژوٗر، ڈاکوٗ، چرسی، سٲری جنتس گژھن۔ مُمکِن چھُ تۄہہِ آسہِ یِہوٚے دیٖن۔ یُس حق کھیٚیہِ کٲنٛسہِ ہُنٛد، سُہ تہِ گژھِ جنتس، یُس وُچھِ، سُہ تہِ گژھِ جنتس، یُس مظلوٗم چھُ، سُہ تہِ گژھِ جنتس، یُس ظٲلِم چھُ، سُہ تہِ گژھِ۔ مُمکِن چھُ شاید یِہوٚے دیٖن آسہِ۔ مگر مےٚ یُس دیٖن فِکرِ چھُ توٚرمُت، نہ، تَتہِ چھِنہٕ یِم چیٖز کینٛہہ۔ یہِ چھُ مےٚ ییٚتہِ تہِ تۄہہِ ووٚنمُت بارہا۔ یُس اَسہِ ذہنَس منٛز چھُ، جنت چھِ ییٚلہِ صراطس لوٗٹھ کَرو، نہ۔ اگر جنت سید الشہداہس کیُتھ چھُ، بہٕ چھُس نہٕ تَتھ لایقٕے۔ مےٚ پَزِ نہٕ تمنٕے کَرُن تَمیُک، ییٚلہِ نہٕ بہٕ کانٛہہ کٲم کَران چھُس۔ میٲنِس سماجس منٛز چھِ تِم کامہِ گژھان، میٲنِس معاشرس منٛز چھِ تِم کامہِ گژھان، میٲنِس معاشرس منٛز چھِ تِم نفر پلان، یِم سُے کار کران چھِ یُس عمر سعدن کوٚر۔ بہٕ چھُس نہٕ کران کِہیٖنۍ، بہٕ چھُس نہٕ حسین بنان کِہیٖنۍ، بہٕ چھُس نہٕ عباس بنان کِہیٖنۍ، بہٕ چھُس نہٕ علی اکبر بنان کِہیٖنۍ۔ جنت کتھ پٮ۪ٹھ چھُ؟ أچھ قطرن پٮ۪ٹھ؟ نہ۔ یُس یہِ ووٚنمُت چھُ نا جملہٕ، "كل يوم عاشوراء وكل أرض"، یہِ چھُ بہتریٖن جملہٕ۔ یہِ چھُ بہتریٖن جملہٕ۔ پرٛٮ۪تھ دۄہ چھُ عاشوٗرا۔ یعنی پرٛٮ۪تھ دۄہ چھُ عمر سعدس تہٕ امام حسینس لڑٲے۔ پرٛٮ۪تھ دۄہ چھُ یزیدس تہٕ امام حسینس لڑٲے۔ پرٛٮ۪تھ دۄہ چھُ شمرس تہٕ امام حسینس لڑٲے۔ پرٛٮ۪تھ دۄہ چھُ ابن زیادس تہٕ امام حسین۔ وۄنۍ چھُ وُچھُن أسۍ کٔمِس کرو یٲری۔ أسۍ گژھوا خنجر ہٮ۪تھ شمرس کِنہٕ ژَٹھ سرِ سید الشہداء؟ کِنہٕ أسۍ کرو دفاع امام حسین؟ تُہۍ چھِو سٲری یہِ چیٖز زانان آسان، خصوٗصاً تُہُنٛد گام، ییٚتہِ چھِ نٲزِل گژھان علماء تیٖتۍ، پرٛٮ۪تھ اکھ چھُ یی وَنان، پرٛٮ۪تھ اکھ چھُ۔ تُہۍ ہیٚکِو پننہِ گامُک میانہِ کھۄتہٕ زیادٕ بہتر زٲنِتھ۔ اگر تۄہہِ منٛز یِم چیٖز گژھان چھِ، شُکُر کٔرِو خۄدایَس، تیٚلہِ چھِو تُہۍ تَتھ مقامَس وٲتمٕتۍ۔ اگر نہٕ گژھان چھُ، پایَس پیٚیِو۔ یہِ مہٕ زٲنِو، ہمسایَس سۭتۍ گوٚو ظُلُم، اَسہِ گوٚو نہٕ۔ آز پھوٚک تٔمۍ سُنٛد، صُبحن چھُنہٕ تُہُنٛد۔ آز ییٚلہِ نہٕ تۄہہِ تٔمۍ سُنٛد فریاد بوٗزوٕ، صُبحن بوزو نہٕ تُہُنٛد۔ آز چھُ سُہ مظلوٗم، صُبحن چھُو تُہۍ۔ تۄہہِ یی یہِ سزا دِنہٕ کہِ اکھ کٔرٕو تۄہہِ تَمہِ ساتہٕ ژھۄپہٕ، لذا چھُو تۄہہِ یہِ معموٗلی سزا تہٕ ٲخرت چھُ جہنم سۭتۍ بٔرِتھ۔ أسۍ ییٚلہِ یہِ عزادٲری کران، کیٛازِ؟ أسۍ ما چھِ یِمے فخلف من بعدهم خلف؟ أسۍ ما چھِ تیٚلہِ اَمے آیہِ ہٕنٛدۍ گٔمٕتۍ مصداق بٔنِتھ؟ أسۍ چھِ تِم اولادِ ناصالح، یِمو عزادٲری چھِنہٕ أسۍ عبادت کران۔ أسۍ ما چھِ عزادٲری کانٛہہ شُغل کران؟ یعنی سا اَسہِ کوٚر خۄش، ییٚمۍ گامَن کٔر آز عزادٲری، پگاہ کَرِ بیٛاکھ گام، پگاہ کٲلۍ کٮ۪تھ کَرِ بیٛاکھ شہر۔ بالآخر عزادٲری چھُنہ کانٛہہ۔ اَسہِ اگر نہٕ یہِ عزادٲری سیرۂ رسول و سیرۂ ائمہ اطہار آسہِ، یہِ چھُ فضوٗل چیٖز۔ اَتھ کُس مول چھُ، اَتھ کُس قۭمَتھ چھُ؟ ییٚلہِ أسۍ وٕچھان چھِ رسوٗلِ خۄدا چھُ عزادٲری کران، ییٚلہِ أسۍ وٕچھان چھِ امیر المومنین علیہ الصلوۃ والسلام چھُ عزادٲری کران، ییٚلہِ أسۍ وٕچھان چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ گِریہِ کران، ییٚلہِ أسۍ وٕچھان چھِ جناب زہرا سلام اللہ علیہا چھِ گِریہِ کران، یِم چھِ سٲنۍ حجت، اَدٕ چھِ أسۍ یہِ کران۔ یہِ چھِ عبادت۔ یہِ عبادت واتنٲوٕکھ اَسہِ تام سانیو زِٹھیو۔ أسۍ درٛاے اولادِ نافلک، اَسہِ کٔر یہِ عبادت ضایع، أسۍ گٔے شہواتن کُن۔ یہِ سڑک چھا جٲیز کِنہٕ نہ؟ اَسہِ کیٛاہ اَتھ سۭتۍ؟ اَسہِ دِتو گُر کڑناوٕنۍ، باقٕے سہل۔ ختم۔ یُس یہِ رِوایت چھِ، بعضی چھِ یہِ مانان، بعضی چھِنہٕ یہِ مانان کہِ امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ کربلا ووت، تٔمۍ ہیوٚت زٔمیٖن مٔلۍ۔ اگر أسۍ یہِ مانو، یہِ چھُ صحیح۔ کیٛازِ چھِ ہیٚنۍ زٔمیٖن کربلٕچ مٔلۍ؟ امام حسین چھُ اختیارن تور گژھان۔ امام حسینس دوٚپ، تہٕ اختیار رَٹ سا، ژٕ بیٚہہ یَتھ زٔمیٖن، یہِ زٔمیٖن کَرکھٕ سا قبوٗل کِنہٕ یہِ زٔمیٖن؟ سُہ چھُ اجبار۔ امام حسین چھُ کربلا واتان واتان، کربلاہَس منٛز ییٚلہِ خیمہٕ گنٛڈان، توٚتام چھُ امام حسین وَنان، مےٚ دِیِو بیٚیِس جایہِ کُنہِ جایہِ جنازٕ۔ امام حسین ہیٚیہِ نہٕ یہِ زٔمیٖن مٔلۍ کِہیٖنۍ، مجبوٗر چھا؟ یہِ چھُکھ نا کوٚرمُت مجبوٗر اَتہِ نَس؟ روز، یہِ زَن وَنہِ ہا بہٕ گژھٕ ہا بیٚیِس جایہِ، دِن ژٕ۔ وۄنۍ کیٛاہ چھِ زٔمیٖن ہیٚنۍ مٔلۍ؟ اگر أسۍ یہِ رِوایت مانو، یہِ چھِ صحیح، امام حسین چھُ زٔمیٖن ہٮ۪وان مٔلۍ۔ کیٛازِ؟ پگاہ گژھِ نہٕ کانٛہہ یُن اورٕ اعتراض کرُن، ژٕ ہسا شۄنٛگُکھ میانہِ زٔمیٖن پٮ۪ٹھ۔ اَمہِ پتہٕ کۄس واضح دٔلیٖل دی سید الشہداء؟ یہِ نہ چھُ فلسفے کانٛہہ، یہِ چھُ سیوٚد تہٕ سیوٚد زٔمیٖندار کَتھ۔ امامس چھُ پتہ بعلم امامت ییٚتہِ کیٛاہ گژھِ۔ امامس چھُ ووٚنمُت پیغمبرن تہِ صلی اللہ علیہ وآلہ وسلم، امامس چھُ ووٚنمُت بیٚنہِ فاطمہ زہرا تہِ، امامس چھُ ووٚنمُت بابن امام علی علیہ السلامن تہِ، امامس چھُ ووٚنمُت بٲے صٲبن امام حسن مجتبیٰ۔ امام چھُ زانان مےٚ چھُ اَتہِ بناوُن کیٛاہ چھُ اَتہِ، ترٛےٚ قبرٕ یا ژور قبرٕ، اَمہِ علاوٕ چھُنہٕ کِہیٖنۍ۔ یُتُے چھُ۔ مگر امام چھُنہٕ قبوٗل کران کہِ میٲنِس یَتھ مقبرس تہِ گژھِ کانٛہہ پگاہ وَنُن، یہِ چھُ میون۔ یہِ چھُنہٕ قبوٗل کران۔ دَپان چھُ، یَتھ کٔرِو قۭمَتھ، یہِ تہِ زٔمیٖنَس کٔرِو قۭمَتھ۔ یہِ قۭمتہٕ ہن نِیِو، یَتھ لیکھِو بینام بنام حسین ابن علی، تاکہِ ییٚلہِ مقبرٕ میون بَنہِ، لُکھ دَپَن نہٕ أسۍ آیہِ وۄپَر زٔمیٖنَس منٛز۔ اگر یِہوٚے تُہۍ مٲنِو، یہِ چھُ اَکھ بوٚڑ اَکھ مِلاک۔ أکِس عزادارَس خٲطرٕ چھُ یہِ اَکھ لایحہ عمل۔ سُہ چھُ دَپان، ہے، مےٚ دِیِو ذوالجناح کَڑنہٕ، مےٚ دِیِو راتھ، گژھٕ بہٕ اوٗرۍ پَکان، مےٚ چھا چیٚنۍ؟ مےٚ چھُ مکانَس منٛز بَسُن۔ اَدٕ مطلب کھیٚیہِ مےٚ لُکَن ہُنٛد، اَدٕ اوٗرۍ پَکان مےٚ کیٛاہ؟ یہِ چھُ وَنان پانَس، اگر أمِس وراثتن آسہِ توٚرمُت ذوالجناحَس تھپھ کَرٕنۍ یا علمہِ تھپھ کَرٕنۍ، پَتہٕ اگر نہٕ أمِس دِمو، 10 نفر چھِ أمِس، ہے، أمِس ہا چھُ بٕڈِ بَب سُنٛد یہِ۔ بندے خدا، أمۍ علمہٕ زاجہِ دۄہ کھۄتہٕ پرٛٮ۪تھ دۄہ ٲٹھ ٲٹھ۔ أمۍ حضرت عباسَس شانہٕ ژَچہِ۔ حق کھے کھے، بیٚنٮ۪ن ہُنٛد، باین ہُنٛد، ہُمن ہُنٛد۔ أمۍ علم کیٛازِ چھِس دِتۍ؟ ہے، یہِ چھُنہ میٖراث۔ خب، یہِ کۄس عزادٲری چھِ؟ یہِ چھِ سۄے عزادٲری، شمرس یی علم دِنہٕ، تُل سا حضرت عباسُن علم بس۔ أسۍ پکو پتہٕ پتہٕ حسین سُنٛد کرو۔ خب، یہِ عزادٲری دی کیٛاہ اَسہِ؟ خاکہِ سیر کِہیٖنۍ۔ کِہیٖنۍ۔ اَسہِ تَرن نہٕ تِمن راجستھانن ہٕنٛز زنانن پٮ۪ٹھ پونٛسہٕ تہِ کِہیٖنۍ۔ تورٕ چھِ تِم ودنس ہٮ۪وان پونٛسہٕ، اَسہِ تَرن نہٕ تِم تہِ کِہیٖنۍ۔ یُس چیٖز باعث نجات اوس، سُے بنوو اَسہِ پننہِ خٲطرٕ باعث عذاب۔ بیٚیہِ چھُنہٕ کٕہٕنۍ کٲنٛسہِ، آے وَنان اوٗرۍ، أمِس وٲتۍ یِم، أمِس چھُنہٕ اَمہِ بغٲر وَنُن لایق کِہیٖنۍ۔ خدایا، وَنان چھُ تیٚلہِ اِنسان ییٚلہِ وٕچھان چھُ۔ وۄنۍ کیٛازِ اِنسان؟ مےٚ کیٛاہ چھُ ییٚتنَس؟ بہٕ آسہٕ تۄہہِ حدیٖث اَکھ زٕ پَرو، بہٕ سوزو تُہۍ سٲری أکسٕے جہازَس منٛز جنتَس۔ تَتھ کوٗتاہ کَم ٹایم لَگہِ؟ مِنٹ لَگنَس زٕ۔ حدیٖث اَکھ پَرو، تُہۍ گٔژھِو سٲری جنتَس۔ تُہۍ نہٕ سَتھ پیٖرِ تُہٕنٛزٕ۔ پَتہٕ نیرِ کیٛاہ تَمہِ سۭتۍ؟ وۄنۍ ییٚلہِ وٕچھان چھُ، عزادار چھُ، یہِ چھُ حق تہِ کھٮ۪وان، یہِ چھُ اَپُز تہِ وَنان، یہِ چھُ قتلَس منٛز تہِ شریٖک، یہِ چھُنہٕ قتلِ نفسٕے یوت کینٛہہ، آبروٗ کٲنٛسہِ ہُنٛد، یہِ چھُ تَتھ منٛز تہِ شریٖک، یہِ چھُ پرٛٮ۪تھ کانٛہہ گنٛدٕ کٲم کران۔ أمِس چھُ محلَس منٛز تِم کامہِ گژھان یِم نہٕ شوٗبان، یہِ چھُ ژھۄپہٕ کٔرِتھ، پَتہٕ چھُ یہِ نیران صُبحن خاک مٔلِتھ، کرٛہِنۍ شٲٹ لٲگِتھ، زیٖٹھۍ زیٖٹھۍ دٔدۍ تُلِتھ۔ اِنسان چھُ دَپان، ہے یا رب، یہِ کُس عزادار، یہِ کُس امام حسین چھُ؟ یہِ کُس؟ یِم کرنو تۄہہِ شُرۍ پَنٕنۍ سوال۔ تُہۍ وٕچھِو آیندٕ کیٛاہ آسہِ۔ اگر أسۍ یِتھَے کٔنۍ روزو، تُہۍ وٕچھِو آیندٕ کیٛاہ آسہِ۔ جُز کینٛہہ رسم و رسوٗمات روزن نہٕ۔ وۄنۍ چھُ آز دٔہِم، آز چھُ نٔیِم، آز چھُ فلٲنۍ جایہِ علم، آز چھُ ہُمِس بَبہٕ سٕنٛز علم، آز چھُ ییٚمہِ سٕنٛز علم۔ کوٚر، درٛاے پانَس۔ شُغلا کوٚر، کھیوٚو چیوٚو، آے واپس۔ برونٛٹھ ٲسۍ نہٕ یِمن دٲرن منٛز ترٛیش کم کانٛہہ دِوان۔ آز چھِ 18 قٕسمہٕ شربت واتان۔ گرِ چھُس نہٕ کِہیٖنۍ کھیوٚن، گوٚو درٛاو۔ 2 رٮ۪تن پٮ۪ٹھ چھُ گریُک سسٹم تھوٚومُت ؤٹِتھ۔ لُکھ چھِ دِوان، أسۍ چھِس کھٮ۪وان۔ آیا اَمہِ خٲطرٕ دیُت حظ امام حسین؟ کہِ اَسہِ گژھِ نہٕ شرم تہِ۔ اکھ آسو أسۍ گۄناہ گار، بیٚیہِ آسو أسۍ مُصر گۄناہن پٮ۪ٹھ، کران تہٕ کران آسو، بیٚیہِ یِمو أسۍ دٲرِتھ سجدٕ، اَسہِ گژھِ نہٕ شرم۔ یعنی اَسہِ کیٛاہ چھُ سوٗنٛچمُت، امام حسین چھُنہٕ کِہیٖنۍ۔ فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا۔ نزدیٖک چھُ، نزدیٖک چھُ، نزدیٖک چھُ، ییٚلہِ تِمن پٮ۪ٹھ عذاب گژھِ۔ عذاب چھُ ساروی کھۄتہٕ سہل کہِ قومس کرِ دفن اکے ساتہٕ۔ یہِ چھُ ساروی کھۄتہٕ سہل عذاب۔ اکھ مرگِ مفاجات آیی، اکھ تِژھ بٮ۪مٲرۍ آیی، اکے ساتہٕ مرن سٲری۔ یہِ چھُ سہل۔ سخت تریٖن عذاب چھُ اگر أکِس قومس ذلیل کرِ، زندگی دِیَکھ مگر ذلیلانہ زندگی دِیَکھ، سۄ ذلت متھٮ۪کھ ڈٮ۪کس، تِم یوٚت تہِ نیرن تتہِ ونن تِمن، تُہۍ چھِو ذلیل۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ عذاب۔ یہِ چھُنہٕ وۄپرن، یہِ چھُ پننٮ۪ن۔ یہِ چھُ تِمن۔ انسان اگر ذلیلانہ زندگی کرِ، سُہ چھُ دپان، امہِ کھۄتہٕ چھُ بہتر موت۔ مگر خۄدا دِیَس نہٕ موت، ییٖتِس کالس نہٕ خوار کٔرِس، ذلیل کٔرِس۔ پٔرۍزیو، چوٗنٛکہِ اَسہِ چھُ مُشکِل، اَسہِ چھُ عاشورہ بوٗزمُت۔ بہٕ چھُس پرٛٮ۪تھ جایہِ وَنان، پرٛٮ۪تھ ساتہٕ چھُ وَنان، ییٖتِس کالَس نہٕ سٲنۍ پٔرۍمٕتۍ لیکھمٕتۍ عاشورہ پَرَن، پَتہٕ تَتھ پٮ۪ٹھ تدبر تہٕ تفکر کَرَن، تیٖتِس کالَس ہٮ۪کَن نہٕ تِم سَمجھتھٕے دٔلیٖل کیٛاہ ٲس۔ پٔرِو کلامِ سید الشہداء پٔرِو۔ تُہۍ وٕچھِو امام حسین ییٚلہِ شہیٖدس شاندس پٮ۪ٹھ یِوان، پتہٕ کیٛاہ چھُ سُہ وَنان؟ یَتھ قومس کیٛاہ دی خۄدا؟ نتہٕ ہیٚکہِ نا امام حسین دُعا کٔرِتھ تِم مرن سٲری؟ ہیٚکہِ نا؟ مستجاب الدعوت چھُ نا؟ اکھ اَتھٕ تُلہِ، پروردگارا، بہٕ چھُس چٲنِس پیغمبر سُنٛد فرزند، چانہِ دیٖنُک چھُس امام، نۄم چھِ آمٕتۍ مےٚ خلاف نابوٗد کرُن، آنن فانن گژھن سٲری نابوٗد۔ مگر یۄس تِمو زندگی کٔر ذلتٕچ، ہُتھ پٲٹھۍ اوس اکھ سیکنڈ مۄیے تہٕ گٔیے ختم۔ یِتھ کٔنۍ روٗدۍ تِم زِندٕ، مگر کۄس زندگی؟ تِمو ہیوٚک نہٕ کلہٕ تُلِتھ زٕہٕنۍ تھوٚد۔ تَمہِ کھۄتہٕ چھُ سہل تریٖن چھُ موت، سہل تریٖن جاے۔ وَنہٕ ییٚتی یٲژ ذلت، اکھ گٔے ییٚتی زندگی ذلتٕچ، پگاہ گٔے پتہٕ یۄس ابدی زندگی چھِ، یَتھ نہٕ موتٕے چھُ، تَتہِ تہِ گٔے ذلالت۔ کوٚر کیٛاہ؟ ژھۄپہٕ کٔر۔ ژھۄپہٕ کٔر۔ اَسہِ وٕچھ ظُلُم گژھان، ژھۄپہٕ کٔر۔ اَسہِ وٕچھ غلط گژھان، ژھۄپہٕ کٔر۔ اَسہِ وٕچھ حق کھٮ۪وان، ژھۄپہٕ کٔر۔ اَسہِ بچٲو رشتہٕ دٲری، اَسہِ بچوو محلہٕ، اَسہِ بچے دوستی۔ خۄداے سٕنٛدۍ کار تہِ چھِ، یُس خۄداے سٕنٛز دوستی ترٛٲیِتھ، خۄداے سُنٛد محبت ترٛٲیِتھ، أکِس نافرمانہِ خۄداے سُنٛد محبت تہٕ دوستی تھاوِ، خۄداے سُنٛد خوف ترٛٲیِتھ، أکِس نافرمانہِ خۄداے سُنٛد خوف دِلس منٛز تھاوِ، یہِ چھِ ذلالت، بیٚیہِ کیٛاہ چھُس ترٛاوان؟ وۄنۍ کیٛازِ چھَنہٕ یہِ اَسہِ ذلالت یِوان اَتھِ؟ سُے گۄڈٕنیُک چیٖز، اَسہِ چھِ معیار بدلیمُت۔ أسۍ چھِ ذلت چہِ زندگی عزتٕچ زندگی وٕچھان، چوٗنٛکہِ اَتھ چھُ معیارٕے، ذلت تہٕ عزتس چھُ معیار گوٚمُت چینج۔ أسۍ چھِ تٔتھۍ پٮ۪ٹھ، أسۍ چھِ خۄش۔ در واقع سۄ زندگی چھیی نہٕ یۄس نہٕ دیٖنی ملاکن تہٕ معیارن پٮ۪ٹھ گُزارنہٕ یی، سۄ چھَنہٕ زندگی۔ امام حسین کیٛاہ چھُ فرماوان؟ مےٚ چھَنہٕ سۄ زندگی ضوٚرَتھ یَتھ سۭتۍ ذلت آسہِ۔ مےٚ چھَنہٕ سۄ زندگی ضوٚرَتھ۔ یہِ اگر 10 دۄہَن تہِ زِندٕ روزِ، بشریتَس پٮ۪ٹھ چھُ اَکھ نعمت سید الشہداء زِندٕ روزُن۔ مگر امام حسین چھُ باسان، یہِ وٕنکِچ زندگی اگر مےٚ دِنہِ، یہِ چھِ ذلت، مےٚ چھَنہٕ ضوٚرَتھ۔ مےٚ چھُ کَرٕنۍ ژھۄپہٕ تِہنٛدِس کارَس پٮ۪ٹھ، یِم صُبحن شامَن دیٖنَس بدلاوان۔ مےٚ چھِ کَرٕنۍ تَتھ پٮ۪ٹھ، کم سے کم چھِ مےٚ ژھۄپہٕ کَرٕنۍ۔ اگر نہٕ بہٕ یِمَن ساتھ دِمہٕ، مےٚ چھِ کَرٕنۍ ژھۄپہٕ۔ یہِ چھُ ذلت۔ مےٚ چھُ بہتر کربلاہَس منٛز شہیٖد گژھُن، أڑسٕے دۄہَس منٛز 200 نفر ہٮ۪تھ۔ مےٚ چھُ بہتر یہِ تَمہِ نِش کہِ مےٚ دی خۄداے بیٚیہِ 10 ؤری زندگی، مگر سُہ آسہِ ذلیل۔ اَسہِ بدلٲے ملاک معیار۔ مےٚ کوٚر عرض، خطبہ مِنا پٔرۍزیو، ترٛیٚیِم حصہٕ پٔرۍزیو، دوٚیمہِ حصُک اینڈ تہٕ ترٛیٚیِم حصہٕ پٔرۍزیو۔ تُہۍ وٕچھِو سانٮ۪ن سوسایٹین منٛز چھُ یی گوٚمُت۔ تہٕ ٲخری مثال، أسۍ چھِ تِتھۍ بنیمٕتۍ، اگر عمر سعد گرِ کرِ مرثی، اگر ابن زیاد گرِ کرِ مرثی، اگر یزید گرِ کرِ مرثی، أسۍ ہٮ۪کو گۄڈٕنیتھ توبہٕ۔ سٲنۍ توجیہ آسہِ یہِ کہِ ہے، یہِ چھُنا شب امام حسین سُنٛد۔ کران کُس؟ اَسہِ کیٛاہ أمِس؟ کُس کران، کیٛاہ چھُ کران؟ نذرِ امام حسین چھُنا؟ نذرِ امام حسین۔ کٔمِس امام حسین؟ ییٚمۍ اکبر دیُت، ییٚمۍ اصغر دیُت۔ کَمہِ خٲطرٕ؟ حق گژھِ زِندٕ۔ عزادار چھُ گژھان شُمرٕ سُنٛد بتہٕ کھیٚنہِ۔ یِمے چیٖز یُس گژھان چھُ۔ مظلوٗم چھُ آز تہِ امام حسین۔ فرق چھِ یہِ کہِ أسۍ چھِ واریاہ جماعت اکھ گٔمٕژ، مگر یٲری کرن وول چھُنہٕ کٕہٕنۍ۔ سٲری چھِ تِتسٕے کالس امام حسین سۭتۍ، ییٖتِس کالس نہٕ میٲنِس پانس پٮ۪ٹھ کانٛہہ مُشکِل واتہِ۔ ییٚلہِ مےٚ پانس پٮ۪ٹھ، سماجس پٮ۪ٹھ مُشکِل ووت، بہٕ ترٛاوان گۄڈٕنٮ۪تھ سید الشہدا۔ حالانکہ یہِ ووٚنمو نہٕ تۄہہِ، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ، یہِ چھُ میانہِ خٲطرٕ تہِ۔ وۄنۍ تُہٕنٛدِس یَتھ ایریاہَس منٛز چھِم زٕ ترٛےٚ مورِ برونٛٹھ کَنہِ۔ منٛدچھان چھُس خۄدایَس کِس ممبرَس کھسنَس۔ واللہ أمِس امام حسین قسم۔ منٛدچھان چھُس۔ مگر تُہۍ چھِو کھٮ۪مٕژ چھُو تۄہہِ کٕنِتھ سورُے۔ تۄہہِ کیٛاہ؟ تۄہہِ چھُو جنتھا لیوٚکھمُت۔ تۄہہِ چھُو اوٚنمُت پَٹہٕ تَمے دۄہ کٔڑِتھ، ییٚمہِ دۄہ تُہۍ زایو۔ تۄہہِ ہیٚکِو نہٕ جنتہٕ منٛز کٔڑِتھ۔ مےٚ چھُ پانَس ژھۄن، پانَس ژےٚ دِنَے سُہ دروازٕچ بوے تہِ وٕچھنہٕ کِنہٕ کِہیٖنۍ۔ مےٚ چھُ پانَس وٕچھُن کِنہٕ شامَن چھُس جنتَس، صُبحَن چھُس جہنمَس۔ کیٛازِ کار چھُم تِتھُے۔ اَسہِ چھُکھ ذہنَس منٛز ترٛوومُت، کِہیٖنۍ چھُنہٕ، تُہۍ کٔرِو۔ تُہۍ چھِو سٲری جنتَس۔ گوٚو ییٚلہِ ییٚمِس سرٹیفکیٹ جنتٕچ مِلہِ، تٔمِس کیٛازِ چھِ محنت کَرٕنۍ؟ تٔمِس کیٛازِ چھُ مشقت کَرٕنۍ؟ سُہ چھُ جنتَس، چھُ جنتَس۔ سُہ چھُ زامُتُے جنتی۔ کار ختم۔ خۄدا، مطلب، بہٕ ہٮ۪کہٕ نہٕ اَمہِ علاوٕ زبان کھُلٲوِتھ کینٛہہ۔ مگر ییٖژہن ہٮ۪کہٕ بہٕ ؤنِتھ کہِ یِتھ کٔنۍ اَسہِ سید الشہدا سَمجھومُت چھُ، یوٗت سستہٕ چھُنہٕ امام حسین۔ ییٖژ سستہٕ اَسہِ عزادٲری زٲنمٕژ چھِ، تیٖژ سستہٕ چھَنہٕ۔ حقیٖقت چھِ، یُس اکھاہ اوٚش ترٛاوِ، خۄداے چھُ تٔمِس پٮ۪ٹھ جنت کران وٲجِب۔ یہِ چھِ حقیٖقت۔ مگر کٔمۍ سُنٛد اوٚش؟ کٔمۍ سُنٛد اوٚش؟ مےٚ ہِوِس پلیٖد اِنسان سُنٛد۔ یہِ ووت عمر سعدن۔ تٔمۍ تہِ ترٛوو اوٚش۔ کربلاہَس منٛز ییٚلہِ جناب زینب کبریٰ ہن فریاد دیُت، دوٚپُس، یابنَ سعد، ژٕ چھُکھ وٕچھان امام حسینَس چھِ قتل کران۔ یہِ چھُ تاریخ لیکھان۔ ژےٚ کِتھ کٔنۍ چھُے سہم یِوان کہِ فرزند زہراہَس چھِ قتل کران، ژٕ چھُکھ وٕچھان۔ تاریخ چھُ لیکھان، عمر سعد پھیوٗر یوکُن، کلہٕ تھوٚوُن بۄن کُن۔ ابرِ بہار اوس وَدان۔ اَسہِ چھا وۄنۍ یہِ اوٚش وٕچھُن کِنہٕ اَسہِ چھُ وَدُن جناب زینب کبریٰ؟ اَسہِ کَتھ سۭتۍ چھُ روزُن؟ اوٚش ترٛوو دۄشوٕیو۔ حتیٰ کوفہٕ کیو ووٚد۔ کوفہٕ کیو ووٚد، زار زار ووٚدُکھ۔ یُتھُے درٛاے، ییٚلہِ أسیٖر واتنٲوِتھ، دوٚپُکھ، "یِم کَم؟" ییٚلہِ وٕچھُکھ جماعت آو پَکناوان، رضا کٔرِتھ کُنہِ نَنی ووٗٹَن پٮ۪ٹھ، سر نیزَن پٮ۪ٹھ پَکناوان، دوٚپُکھ، "یِم کَم؟" یورٕ ووٚنُکھ نہٕ وۄنۍ، دوٚپُکھ، "أسۍ چھِ اہلِ بیت رسوٗلِ خۄدا۔" یُتھُے بوٗز، پرٛٮ۪تھ کُنہِ طرفہٕ گٔے باکہٕ، فریاد گٔے، پرٛٮ۪تھ اکھا اوس وَدان۔ حقیٖقتاً یِمن باسیو آسمان پیوٚو زٔمیٖن پٮ۪ٹھ۔ جناب زینب کبریٰ ووٚن، "ؤدِو مہٕ، تُہُنٛد وَدُن لَگہِ نہٕ کُنے۔ خۄدا وَدنٲونو تۄہہِ قیامت، تۄہہِ کوٚروٕ تی یَتھ تُہۍ لایق۔ تِمو وَدنٲونو، مگر تُہُنٛد وَدُن لَگہِ نہٕ۔ میون وَدُن چھُ کوفہٕ کٮ۪ن ہُنٛد وَدُن۔" عاشورہ ہُنٛد معیار بنیو نہٕ تَتہِ کُنے۔ تَتہِ چھُ بالکل بستہٕ وٲلِتھ سورُے برونٛہہ کَنہِ۔ کُنہِ جایہِ چھُنہٕ کانٛہہ پردٕ، کُنہِ جایہِ چھُنہٕ کانٛہہ چیٖز۔ سیوٚد وَدان وَدان چھُ دۄشوَے۔ عمر سعد نہِ لشکرِ ووٚد ییٚلہِ جناب اصغر کوٚر امام حسین۔ ووٚدُکھ، ٹنٛگ دِژٕکھ، فریاد دِتِکھ۔ دوٚپُکھ، ہے، وۄنۍ ووٚد نہٕ أمِس کٕہٕنۍ، أمۍ ہا کٔرۍ شُرۍ۔ صُبحَن دوٚپ لوٚگا کُنہِ؟ نہ، کُنہِ نہٕ۔ عمر سعدن ووٚد کُنہِ نہٕ۔ واریاہو تِمو، بعضی چھِ لیکھان، یِم لیکھان ٲسۍ کربلا، مثل حمید ابن مسلم۔ ییٚلہِ تٔمۍ وٕچھ یہِ حالات، مُختٔلِف چیٖز، تٔمۍ ووٚن، صُبحَن دوٚپ لوٚگا کُنہِ؟ وَدُن لوٚگ جناب زینب سُنٛد۔ ییٚمۍ پاسدٲری کٔر، ییٚمۍ حفاظت کٔر امام حسینس، تٔمۍ سٕنٛدِس دیٖنس۔ أسۍ یُس ودان چھِ، أسۍ چھِ ودان سُہ ودُن، نہ کہِ عمر ثانی ودُن، نہ کہِ کوفہٕ کٮ۪ن ودُن۔ سُہ ودُن چھُ، تَتھ چھُ شرط۔ تَتھ ودنَس چھُ یہِ شرط کہِ پَنُن زُو، پَنُن مال، پَنٕنۍ اولاد، پَنُن ناموٗس، پَنُن پردٕ تام کٔرِو فدا سید الشہدا، سید الشہدا سٕنٛدِس دیٖنَس۔ تَمہِ پتہٕ ؤنِو، اَتھ أکِس أچھ قطرس بنایو خۄداے جنت۔ اَتھ چھُ یہِ شرط۔ اَتھ چھُ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، یُس وَدِ، یُس ودنایہِ، یُس ودنٕچ حالت بنایہِ، خۄداے چھُ تٔمِس تمام گۄناہ بخشان۔ أمۍ سُنٛد ییٚلہِ یہِ وٕچھان چھُ دیٖنَس گوٚو لُرٕ پار، أمِس چھُ پٮ۪وان کربلا یاد۔ ییٚلہِ یہِ وٕچھان چھُ حق گوٚو پامال، أمِس چھُ پٮ۪وان کربلا یاد۔ یہِ چھُنہٕ ہٮ۪کان زٔرِتھ کِہیٖنۍ، أمِس چھُ پٮ۪وان یاد مظلوٗمیت سید الشہدا۔ سُہ درٛایو أتھۍ حق خٲطرٕ، وٕچھ تٔمِس کیٛاہ کوٚر۔ یہِ چھُ وَدان، أمِس چھُ پٮ۪وان یہِ یاد۔ امام حسینن پانہٕ ووٚدُن، پانہٕ ووٚدُن۔ ییٚلہِ وٕچھُن دیٖنَس پارو، ییٚلہِ وٕچھِن یِم گۄلاب پَنٕنۍ پٕژنٲومٕتۍ، ییٚلہِ وٕچھِن یِمَن پارٕ پارٕ گوٚمُت، کَمہِ خٲطرٕ؟ ووٚدُن، زار زار ووٚدُن، بَڑِ بَڑِ ووٚدُن۔ لشکرِ بوٗز سید الشہدا سُنٛد وَدُن۔ خۄش گٔے، دوٚپُکھ، آز وَدنوو فرزندِ شیرِ خۄدا۔ اَتھ وَدنَس چھُ، خۄدا کٔرِن سون وَدُن یُتھُے وَدُن، یُتھُے وَدُن گوٚژھ آسُن۔ بقولِ شریعتی، أسۍ چھِ بنیمٕتۍ عزادار قوم۔ أسۍ چھِنہٕ شہیٖد پرور بنیمٕتۍ کینٛہہ، أسۍ شہیٖدن پٮ۪ٹھ ماتم کرن وٲلۍ بنیمٕتۍ۔ اَسہِ چھُنہٕ شہیٖدن ہُنٛد پیغام روٚٹمُت کینٛہہ۔ اَسہِ پزِ پانس پٮ۪ٹھ وَدُن۔ ییٚلہِ أسۍ مجلس منٛز یِمو، اَسہِ پزِ پانس پٮ۪ٹھ وَدُن۔ یا ابا عبداللہ، اَسہِ توٚرُے نہٕ فِکرِ کِہیٖنۍ۔ أسۍ بٕڑے یِمن مجلسن منٛز، مگر توتہِ روٗدۍ تِتھی۔ خۄدا بہتر زانان، نَیہِ ؤری دِنا فرصتا یور یِنہٕ، نَیہِ ؤری دِنا یور یِنہٕ، نَیہِ ؤری ہٮ۪کوا أسۍ مجلسن منٛز، نَیہِ ؤری ہٮ۪کوا أسۍ نامِ حسین بوٗزِتھ، ہٮ۪کوا نہ ہٮ۪کوا، خۄدا بہتر زانان۔ لہذا چھِ أسۍ ییٚتنَس یِوان کہِ پروردگارا، اَسہِ چھُ یہِ وسیٖلہٕ اوٚنمُت، اگر سُہ شناخت آسہِ امام حسین علیہ السلام، تٔمۍ سٕنٛدۍ اولاد، تٔمۍ سٕنٛدۍ اصحاب، أسۍ چھِ آمٕتۍ توبہٕ کرنہِ۔ اگر سۄ دِلہٕ آسہِ، یہِ چھِ سۄ مجلس یۄس بدلایہِ۔ نتہٕ تِم نفر یا سُہ نفر یُس آو سید الشہداہس نِش، دوٚپُس، یا ابن رسول اللہ، بہٕ چھُس تیار تۄہہِ یٲری کرنس، مگر تِتسٕے کالس، ییٖتِس کالس مےٚ باسہِ میٲنۍ یٲری کرٕنۍ لگی ژےٚ کُنہِ۔ یُتھُے مےٚ باسہِ وۄنۍ لگی نہٕ ژٕ پانس، بہٕ پانہٕ۔ أسۍ عزادار چھِ یِوان عزادٲری کَرنہِ، یا ابا عبداللہ، یہِ عزادٲری ییٖتِس کالس مےٚ پانس بکار لگی، تیٖتِس کالس روزے بہٕ عزادٲری کران۔ ییٚلہِ مےٚ باسیو مےٚ لگہِ نہٕ بکار، ژٕ پانس تہٕ بہٕ پانس۔ أزیُک المیہ چھُ یِہوٚے، أزیُک درد چھُ یِہوٚے۔ أسۍ چھِ عزادٲری استعمال کران پننہِ خٲطرٕ۔ ساروی کھۄتہٕ مُقدس چیٖز یُس چھُ اَتھ منٛز، سُہ چھُ اَسہِ یِوان جنتس لوٗٹھ کرنہٕ۔ اَسہِ بنہِ اَتہِ جنت۔ امام حسین کوٚت ترٛووُن؟ پتھر۔ سُہ چھُ آز تہِ فریاد دِوان، "هل من ناصر"، دپان چھُس غریٖب آیہِ۔ آز تہِ چھُس ضوٚرتھ۔ آز تہِ چھَس حبیب ابن مزاحم سٕنٛز ضوٚرتھ، آز تہِ چھَس مسلم ابن عوسجہ سٕنٛز ضوٚرتھ، آز تہِ چھَس علی اکبر سٕنٛز ضوٚرتھ۔ کم سے کم اگر وۄنۍ أسۍ مانو أسۍ چھِ عزادار، أسۍ ہسا ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، مگر تِمن ودوٕنٮ۪ن ہٕنٛز چھےٚ ضوٚرتھ یِم دِلہٕ سۭتۍ قبوٗل آسن سید الشہداہس تھاوان۔ تِمن ہٕنٛدٮ۪ن ودوٕنٮ۪ن چھےٚ ضوٚرتھ۔ أمِس غریٖبس، أمِس مُسافِرس، أمِس پروتنس چھےٚ ضوٚرتھ، أمِس چھےٚ ضوٚرتھ۔ یہِ چھُ خٲنۍ پتہٕ خٲنۍ پھیران۔ یہِ چھُ وَتہِ منٛز وٕچھان کٲنٛسہِ، دَپان چھُ، "مےٚ کٔرِو رحم۔" أڑۍ چھِس یِوان، أڑۍ چھِس ژَلان۔ أڑۍ چھِ دَپان، "واللہ، أسۍ درٛاے کوفہٕ منٛزٕ اَمے، ژےٚ جِنابَس گٔژھ نہٕ یٲری پیٚنۍ کَرٕنۍ۔ أسۍ یِمو نہٕ۔" یہِ چھُ تَمہِ ساتہٕ تہِ اوٚش ہاران۔ دَپان چھِ، "یا ابا عبداللہ، دِل پھٔٹۍ أمۍ کٔرٕنۍ یٲری؟" دَپان، "نہ، یہِ اوس بدبخت۔ مےٚ دوٚپ، أمِس چھُ گۄناہ کوٚرمُت، أمِس کَرِ خۄداے عذاب۔ مےٚ دوٚپ، بہٕ ترٛاوناوَن یِمَن عذابو نِش یَلہٕ، مےٚ چھُ دِل پھٹان اَمہِ خٲطرٕ۔ اَمہِ پَتہٕ کُس؟ یا ابا عبداللہ، شِمر چھُ کُنُے زوٚنُے، دِ اجازت، تیٖر لگاووس، کار کرو ختم۔ نہ۔ یا ابا عبداللہ، کیٛازِ چھُو واز پَران؟ یِم چھِ آمٕتۍ تیٖر ہٮ۪تھ، شمشیر ہٮ۪تھ تۄہہِ مارنہِ۔ شاید کٲنٛسہِ ما آسہِ دِل صاف، سُہ ما پھیرِ واپس۔ أمِس چھُ امام حسین۔ اَسہِ کوٚرُکھ وۄنۍ، دوٚپُکھ، ہے، وۄنۍ اگر نہٕ تُہۍ کِہیٖنۍ، کم سے کم ریا وغٲر، دغل بٲزی وغٲر، ییٖتو ییٚمہِ سٕنٛدٮ۪ن مُصیٖبتن ؤنۍتو۔ یہِ تہِ اوس ووٚنمُت۔ أسۍ چھِ اَتھ منٛز تہِ نیران سیوٚد۔ نتہٕ چھَنہٕ ضروٗرت امام حسینس اَسہِ ہِوٮ۪ن خبیث اِنسانن ہٕنٛز، أسۍ بیٚہموس ودان۔ کَمہِ خٲطرٕ؟ تٔمِس چھُ پیغمبر ودان، تٔمِس چھُ ملٲیکہٕ ودان۔ روایت چھِ کہِ پرٛٮ۪تھ دۄہ چھِ ملٲیکہٕ وسان قبرِ سید الشہداء۔ بیٚیہِ ہٮ۪وان چھِ اِذن خۄدایَس، کرُن کیٛاہ چھُ؟ أسۍ بیٚہمو اَتھ قبرِ پٮ۪ٹھ، أسۍ ودو سۭتۍ۔ ملٲیکن ما چھُ گۄناہ کانٛہہ؟ ملٲیکن ما چھُ گۄناہ کانٛہہ؟ ملٲیکہٕ چھِ معصوٗم، تِم اگر اَتنَس حسین حسین کرن، اَتھ حسین حسین کرنَس چھُ 124,000 پیغمبر چھِ اِذن منٛگان خۄدایَس کہِ پروردگارا، اَسہِ دِ اِذن، أسۍ وسو ییٚمِس مظلوٗم سٕنٛدِ قبرِ پٮ۪ٹھ۔ أسۍ تہِ کرو السلام علیک یا ابا۔ تُہۍ وٕچھِو مرتبہٕ کیٛاہ چھُ، تُہۍ وٕچھِو مرتبہٕ کیٛاہ چھُ۔ خۄدا بہتر زانان، أسۍ گژھوا یِمن ودوٕنٮ۪ن منٛز شٲمِل؟ خۄدا دَپہِ، نہ، تۄہہِ تہِ تُلو بہٕ پگاہ نوٚمنٕے انبیاہن سۭتۍ، کیٛازِ تۄہہِ چھو اکھ خصلت رلان یِمن سۭتۍ، یِم تہِ ٲسۍ أمِس مظلوٗمس ودان، تُہۍ تہِ چھِو أمِس مظلوٗمس ودان۔ خۄدا بہتر زانان۔ تہٕ ودُن پزِ تہِ أمۍ سٕنٛدِ مظلوٗمیتہِ، أمۍ سٕنٛدِس غُربتس، پرٛٮ۪تھ کانٛہہ حالہ یُس تُہۍ أنِو سید الشہداء سُنٛد، آرام سان ہیٚکِو سُہ ؤنِتھ۔ مےٚ کوٚر ٲدۍ تہِ، أدۍ چہِ مجلِس منٛز تہِ کوٚرُم عرض۔ اِنسان چھُ سونٛچان، بہٕ اوسُس ہمیشہِ سونٛچان، ییٚلہِ مرثی مِصرٕ ٲسۍ پھِران، کہِ یَتھ منٛز وَنان چھُ یہِ مُسافِر موٗد، یہِ کیٛاہ چھُ؟ یہِ کَتہِ چھُ آمُت أمِس؟ یہِ کیٛاہ وَنان؟ أمِس ہے ییٖتیٛاہ لُکھ چھِ سۭتۍ، أمِس ہے یوٗتاہ عیال چھُ۔ اَتھ گژھِ کانٛہہ پس منظرا ضروٗر آسُن۔ کہِ ییٚمِس ییٖژاہ زینب ہی وَدِ، ییٚمِس یِتہِ امام سجاد علیہ السلام وَدِ۔ مُسافِر سُہ بِچارٕ موٗد، أمِس چھُنہٕ وَدَن وول تہِ کٕہٕنۍ۔ أمِس چھُنہٕ کٕہٕنۍ۔ آ، أسۍ وَنو امام حسینُن بدن تھوٚوُکھ ترٛٮ۪ن دۄہَن۔ پَتہٕ ییٚلہِ اِنسان چھُ سونٛچان، دَپان چھُ، شہیٖد کوٚرُکھ عصرِ عاشورہ امام حسین۔ عصرِ عاشورہ پٮ۪ٹھٕ تام ظہرِ قیمس تام ٲسٕس بیٚنہِ شاندس پٮ۪ٹھ۔ گاہے ٲس یِوان قتل گاہ، ٲس بیٚہوان، ٲس باغ ژھانڈان۔ سورُے رووُس، اوسُس نہٕ کِہیٖنۍ یِوان، وۄنۍ کُس چھُس؟ گاہے ٲس اُمہِ کُلثوٗم یِوان، جناب زینب کُبریٰ، گاہے آسہٕ تِم لۄکچہِ کورِ یِوان، یِوان بیٚہوان اَتھ بابہٕ سٕنٛدِس بدنس رٹان نالہٕ مٔنٛزۍ، دِوان فریاد۔ اما اکھ وقتا پیوٚو، یتھ شاید یہِ مصنف آسہِ تٔتھۍ پٮ۪ٹھ نظر تھاوان۔ ییٚلہِ ظہرِ کٔہمہِ محرم، ظہرس، ییٚلہِ عمر سعدن دیُت فریاد، یِم سٲری کھٲلِوُکھ اوٗنٹن۔ دوٚپُس، تۄہہِ کوٚت چھُ گژھُن؟ مےٚ چھُ گژھُن کوفہ۔ یِم کٔڑِکھ۔ جناب زینبن کوٚر عرض امام سجادس، میانہِ وقتٕکۍ امام، اَسہِ کیٛاہ چھُ کرُن؟ سوار گژھو نیرُن۔ بٔہمہِ دۄہلہِ گٔے دفن شہدائے کربلا۔ کٔہمہِ پٮ۪ٹھٕ بٔہمِس تام کُس اوس یِمن بدنن پٮ۪ٹھ؟ اَسہِ اگر کانٛہہ مران چھُ، گرِ طبیعی موت مران چھُ، أسۍ چھِ احتضار کہِ وقتہٕ پٮ۪ٹھَے آسان تٔمِس أنٛدۍ أنٛدۍ بِہِتھ آسان ودان۔ ہے، اَسہِ منٛز درٛاو یہِ، وۄنۍ وٕچھوس نہٕ بُتھ زانٛہہ۔ یوٗت یہِ مران چھُ، غسلہٕ نزدیٖک گژھان چھُ، أسۍ چھِ مُختٔلِف چیٖز یِوان، سٲری چھِ أنٛدۍ أنٛدۍ بیٚہوان، لٮ۪ل چھِ کران، ودان چھِ۔ پتہٕ ییٚلہِ یہِ بنان چھُ توبوٗدس، تَمہِ پتہٕ چھِ مرثی پران، تَمہِ پتہٕ ییٚلہِ یہِ قبرِ ساوان چھِ، پتہٕ چھِ أسۍ نیران۔ اما عزیزِ زہرا، زینب کٔڑٕکھ رز کٔڑِتھ۔ اہلِ بیت نیٖر۔ دوٚپُکھ، ٲخری دیٖدار کرنٲیِو۔ خۄدا بہتر زانان، یِم فریاد جناب زینبن دِتۍ، تتھ منٛز چھِ سۄ ونان کہِ بٔڈِ بابا، ژٕ وٕچھ، یتھ بدنس پٮ۪ٹھ چھِ وۄنۍ گرد بیٖٹھمٕژ۔ راتھ چھُ یہِ شہیٖد گوٚمُت، آز چھُ یہِ ڈولان یتھ سرزمیٖنہِ پٮ۪ٹھ، اتھ چھِ گرد بیٖٹھمٕژ۔ یتھ چھُنہٕ کٕہٕنۍ یُس وۄنۍ یتھ پٮ۪ٹھ بیٚہہِ تہٕ ودِ۔ کیازِ؟ أسۍ کٔڑۍ ہے رز کٔرِتھ، أسۍ کٔڑِکھ کوٚپ، خۄدا بہتر زانان۔ جناب زینبس آسہِ یاد پٮ۪وان، میٲنِس ییٚمِس مُسافِر بٲیِس وۄنۍ کرِ سا دفن کانٛہہ؟ اتھ بدنس یتھ نہٕ پرون جامہٕ تہِ تھوومُت چھُ، خۄدا بہتر زانان، یتھ بیابانس منٛز کُس یی یُس یتھ بدنس تُلہِ۔ یہِ روٗد پٔزۍ پٲٹھۍ مُسافِر بدن۔ کٔمۍ ووٚدُس، کٔمۍ کٔرٕس لیلہٕ، خۄدا بہتر زانان۔ ییٖتِس کالس بنی اسد آے، تِمو تُل، اتھ بدنس پٮ۪ٹھ کُس اوس، خۄدا بہتر زانان۔ زینب آسہِ ہا پوٚت نظر دِوان، بٲے صٲبُن بدن ہا چھُن تنہا۔ بٲے صٲبُن بدن چھُم اتھ ڈولان سیٚکہِ پٮ۪ٹھ، اتھ تاپہٕ تچہِ سیٚکہِ پٮ۪ٹھ۔ خۄدا بہتر زانان، کانٛہہ آسہِ ہا آمُت ییٚمۍ کفن وولمُت آسٮ۪س، کانٛہہ آسہِ ہا آمُت ییٚمۍ تیٖر بدنہٕ منٛز کٔڑمٕتۍ۔ جناب زینبس آسہِ ہا یہِ دۄکھ، کیازِ تٔمۍ وٕچھ پننٮ۪ن چشمن برونٛٹھ کنہِ نۄم کوفٕکۍ نامُسلمان پننٮ۪ن یِمن افرادن دفن کران۔ عمر سعد ونان، یا لشکر ؤتھِو، کیازِ یِم اسہِ موٗدمٕتۍ چھِ، یِم سٲوِوُکھ قبرِ۔ جناب زینب آسہِ ہا وٕچھان، نۄم کٔرۍ پننٮ۪ن مردن کوٚرُکھ مزار، اما یُس تاپہٕ تچہِ سیٚکہِ پٮ۪ٹھ تھووُکھ، سُہ چھُ جناب زہرا سُنٛد فرض۔ مسلمانو، روا چھا پیغمبر سٕنٛدِس فرزند سُنٛد بدن آسہِ سرزمین کربلاہس پٮ۪ٹھ ڈولان، یِم قٲتل آسن، تِہنٛدۍ بدن آسن دفن یِوان کرنہٕ، تِمن آسہِ کفن یِوان ولنہٕ، تِمن آسہِ آبِ فرات سۭتۍ غسل یِوان دِنہٕ۔ اما یُس غریبا، یُس مسافر سٕنٛدۍ پٲٹھۍ ڈولان آسہِ، سُہ آسہِ سید الشہداء سُنٛد بدن۔ اتھ بدنس پٮ۪ٹھ آسہِ نہٕ کانٛہہ یُس لیلہٕ کرِ ہا اتھ بدنس۔ زینب ییٚلہِ کٔڑمٕژ آسٮ۪کھ، اتھ بدنس پٮ۪ٹھ کُس آسہِ؟ شاید بزبانِ حال ونو، شاید اتھ بدنس پٮ۪ٹھ آسہِ ہا تہِ، بعید چھُنہٕ، کۄس پوٚترٕ موج آمٕژ۔ ییٚلہِ یہِ تنہا بدن آسن وُچھمُت، اتھ بیابانس منٛز پٮ۪تھ سۄرگہٕ درٛامٕژ آسہِ، آمٕژ آسہِ اتھ بدنس پٮ۪ٹھ، اتھ بدنس پٮ۪ٹھ بِہِتھ آسہِ ونان، میانہِ نوٗرِ دیٖدٕ، میانہِ حسینہٕ، مورہکھا، مرنٕنۍ ترٛیش دِژھے نا؟ میانہِ گوٚبرٕ، کِتھ کٔنۍ ٲسَتھ رچھان کۄچھِ پٮ۪ٹھ؟ اما آز چھُس وٕچھان یتھ سرزمینِ کربلاہس پٮ۪ٹھ چون بدن آمُت ترٛاونہٕ، سر چھُہے نیومُت گاہے گوٗلۍ سٕنٛدِس طرفہٕ۔ یِم زَن ژھانٛڈان اوسمو۔ أمِس اوس پرٛون تنوٗر۔ یہِ اوس کھَس گوٚمُت، اَتھ اوس پرٛون تنوٗر منٛز سُہ سایہِ اطہر۔ دِیَس میٖٹھۍ مۄکھس، ہیٚیَس کۄچھِ اندر، پاسا وَے۔ سُہ سایہِ اطہر، دِیَس میٖٹھۍ مۄکھس، ہیٚیَس کۄچھِ اندر۔ دوٚپنَس پوترو، وۄچہِ مژ أچھ، مےٚ چھِ گٔمٕژ چھَے موج لٔجیو۔ خبر ژےٚ ٲسی نا ماے بجو، نوارے، موقعہٕ۔ لگیو تُہُنٛد آمُت چھِ چھۄکھ، لگیو تُہُنٛد آمُت۔ الهي بحق الحسين وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديك. الهی، عاقبت ایمان کر اس عطا، از صلب ایمان ده نجات، از موت فجعہ و سوء قضا ده نجات، از فتنۂ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق سید الشہداء علیہ السلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِمن کر بیمار، یِمو بیمارو بیماردارو التماس کوٚرمُت، تِمن سارنٕے کر شفاء کاملہ عطا۔ حج بیت اللہ، زیارت قبر پیغمبر، ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تُہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیدٲری تھاو قبول۔ أسۍ کر با تعزیداران شیعیان ابا عبداللہ مشہور، علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنہ ای تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات پننہِ جوارس کُن ییٖتکھ، تِمن کر رحمت و مغفرت۔ مجلس ذکور و اناث پننہِ جوارس کُن ییٖتکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آپ سب کرن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرن ساکن در اعلیٰ علیین۔ خداوندا، محقق سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرن ساکن در اعلیٰ علیین۔ یِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور۔ روح تِہنٛد کر پننہِ نام اکرام تہٕ مجموع ثواب سۭتۍ مسرور۔ بحرمت سورة الفاتحة۔